کمنٹس واریاہ۔ وعلیکم السلام۔ دوٗرِ کمنٹس بوٚڑ تام گیل یور۔ Top chat, live chat, all message. وعلیکم السلام، سہیل احمد میٖر۔ أسۍ کرو 5-6 منٹ، 1-2 منٹ کرو صبر، ییٖتِس کالس لِنک ایکٹِویٹ گژھِ، باقین تہِ واتہِ یہِ لِنک تہٕ پتہٕ ہٮ۪کو أسۍ کنٹِنیوٗ کٔرِتھ۔ یَتھ منٛز کرو أسۍ خاص طور پر ٹرکش سکالرشِپ ہُنٛد اَسہِ ہوپفُلی لاسٹ لایِو، تہٕ وۄنۍ چھِ کَمٕے دۄہ بچیمٕتۍ۔ 20 چھِ لاسٹ ڈیٹ، 20 فروری۔ تہٕ بہٕ چھُس کران تۄہہِ سارنٕے گُزٲرِش کہِ تُہۍ مہ کٔرِو لاسٹ ڈیٹَس تام ویٹ کینٛہہ، کیٛازِکہِ لاسٹ کٮ۪ن دۄہَن چھِ پَتہٕ گژھان سایٹ ہینٛگ۔ Live chat. اکھ سیکنڈ۔ وعلیکم السلام گیمنگ برو۔ یُس ٹرکش، واریاہن لُکن چھِ وُنہِ تہِ سیم کنفیوٗجن، مان ژٕ، گژھان کِتھ کٔنۍ چھِ ایپلِکیشن، مےٚ کِتھ کٔنۍ لَگہِ پَے مےٚ گوٚوا سِلیکشن، اَتھ کیٛاہ چھِ پروسیٖجر، اَتھ کیٛاہ چھِ رِکوایرمنٹ، اَتھ کیٛاہ چیٖز چھِ گژھان۔ تَتھ چھِ مین چیٖز یُس یہِ فارم سبمِٹ چھُو کران، تَمہِ پَتہٕ چھُو تُہۍ سورُے کینٛہہ کران، تُہۍ چھِو کران سبمِٹ، پَتہٕ چھِ کھسان ایویٹِنگ ایویلویشن۔ تَمہِ گوٚو تُہُنٛد فارم چھُ گوٚمُت۔ آواز تھوڑی سلو آ رہی ہے۔ وۄنۍ چھا یِوان ٹھیٖک؟ تَمہِ مطلب گوٚو تۄہہِ چھُ کوٚرمُت پَنُن فارم سبمِٹ، تہٕ پَتہٕ چھُ یِوان تۄہہِ جنرلی اپریلَس منٛز میل اَکھ ٹرکش سکالرشِپ طرفہٕ، یہِ آسہِ پازِٹِو کہِ تۄہہِ گٔیو scholarship approve, let's have let's have, بہٕ پَرٕ لاسٹَس گۄڈٕ تِم، let's have interview. پَتہٕ تَمہِ پَتہٕ چھِ گژھان پَتہٕ اِنٹروِو ڈایریکٹ سٹارٹ۔ تہٕ اگر تۄہہِ اِنٹروِو اَصٕل گوٚو، تہٕ تۄہہِ چھُ مِلان سکالرشِپ۔ اگر نہٕ اِنٹروِو ٹھیٖک گژھان کِہیٖنۍ، تۄہہِ چھُ پَتہٕ مِلان میل کہِ you have not been selected۔ مگر تۄہہِ چھُو میل یِوان، تۄہہِ یِیو نہٕ وٕنکیٚس کٕہٕنۍ میل، تۄہہِ یِیو ڈایریکٹلی میل اپریلَس منٛز، whether you are selected for interview or not۔ وعلیکم السلام، وعلیکم السلام۔ تۄہہِ سارنٕے اَکی ساتہٕ میٛانہِ طرفہٕ اَکٕے سلام، وعلیکم السلام۔ کیٛازِکہِ سارنٕے اَکہِ اَکہِ سلام دیُن۔ مُصعب، why are you keeping your creative in Creative Commons Attribute license؟ تیٚلہِ کَمَن چھُ تھاوُن؟ کالی، تیٚلہِ کَمَن چھُ تھاوُن، کۄس لایسَنس چھِ تھاوُن؟ کیٛازِ I don't know much about YouTube۔ Speak loudly، تمام ٹھیٖک۔ If I upload class 10th mark sheet, will they ask me for 12th mark sheet when result come out? Exactly، اگر تُہۍ چھِو گژھان سِلیکٹ اِنٹروِو خٲطرٕ، تَتہِ منٛگنو تۄہہِ کہِ تۄہہِ کَتہِ چھُو رِزَلٹ، تۄہہِ درٛاوُ رِزَلٹ نہ، تہٕ تۄہہِ چھُ تَمہِ وِزِ پٮ۪وان رِزَلٹ ہاوُن۔ انٹرویو کس لینگویج میں ہوتا ہے؟ انٹرویو چھُ جنرلی گژھان دۄنوَنی لینگویجن منٛز، یا گژھِ انگلش، نتہٕ گژھِ اردو، کیٛازِ یِم نفر آسان تور تہِ، تِم آسان کم سے کم اردو تگان، بیٚیہِ انگلش، جنرلی چھِ انگلش منٛز گژھان انٹرویو۔ آواز چھِ یِوان ٹھیٖک کِنہٕ آواز چھِ یِوان کم؟ تیٚلہِ ہٮ۪کو مایِک لٲگِتھ، کیٛازِ مےٚ چھُ وٕنکیٚس لوگمُت اِیر فون۔ أسۍ کرو تَتھ اِیر فونَس پٮ۪ٹھ کٲم تھوڑا۔ وۄنۍ چھِ آواز ٹھیٖک یِوان؟ گۄڈٕ کرو أسۍ اَتھ چیک، مایِک ٹیسٹ۔ کیا یہ سیشن آپ اپلوڈ کرو گے بعد میں؟ ایگزیکٹلی، یہِ گژھِ پَتہٕ۔ Your sound is fine، کم آ رہی ہے۔ اَکھ چھِ وَنان فاین، بیٛاکھ چھِ وَنان کم آ رہی ہے۔ PhD English کے لیے کیا کرنا ہے؟ PhD English کے لیے آپ کو اپلائی کرنا ہے، یُس ویٖڈیو مےٚ دیُتمُت چھُ، مگر گۄڈٕ کٔرِو چیک کہِ تُہُنٛد کورس چھا کران ٹرکش سکالرشِپ پرٛووایڈ۔ تَتھ خٲطرٕ چھُ تۄہہِ تِہِنٛدِ آفِشَل ویب سایٹ پٮ۪ٹھ گژھُن، turkeyscholarships.gov.tr۔ تَتہِ ہیٚکِو تُہۍ پَنُن کورس سِلیکٹ کرنٲیِتھ۔ رُمیسا یوٗسُف، please speak loudly۔ Hopefully وۄنۍ چھِ آواز یِوان۔ About interview. Interview پٮ۪ٹھ کَرو اِنشاء اللہ کَتھ، بٹ not وٕنکیٚس، کیٛازِ وٕنکیٚس چھِ ایپلِکیشن لاسٹ ٹایم چَلان۔ ایپلِکیشن گژھن فِنِش۔ اِنشاء اللہ پَتہٕ یُتھُے اِنٹروِو ٹایم نزدیٖک آسہِ، تَمہِ وِزِ کَرو اِن ڈیٖڈ اَکھ ویٖڈیو تَتھ پٮ۪ٹھ یا اَکھ لایِو سیشن یا اَکھ ویبِنار، یَتھ منٛز سٹوٗڈنٛٹ ہٮ۪کو أسۍ فیس ٹُو فیس یا وایِس ٹُو وایِس کنورزیشن کٔرِتھ۔ مگر وٕنکیٚس چھِنہٕ اِنٹروِوَس واریاہ ٹایم، اس لیے تَتھ منٛز چھِنہٕ زیادٕ گژھان کینٛہہ۔ SO degree میں 12th کا اپلوڈ کرنا ہے کیا؟ اَتھ چھِ زٕ ترٛےٚ طریٖقہٕ، مےٚ چھِ تِم ووٚنمُت گۄڈٕ ویٖڈیوَس منٛز تِم دۄنوَے طریٖقہٕ۔ تُہۍ ہیٚکِو تَتھ منٛز SOC ڈگریَس منٛز پَنُن 12th upload کٔرِتھ۔ سٹینڈرڈ یوٗٹیوب لایسنس رکھو باے، تَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ کالی۔ سب سے زیادہ امپورٹنٹ فیکٹر کیا ہوتا ہے سلیکشن کے لیے فار انڈر گریجویٹ؟ واریاہ اکھ اصل سوال، اِوٕن مےٚ چھُ اتھ نوٹ تہِ لیوٚکھمُت، مےٚ کیٛاہ چھُ اتھ ڈِسکس کرُن۔ How to increase chance of your selection، یہِ چھُ اکھ بیسِک اکھ ویٖڈیو، تہٕ اتھ پٮ۪ٹھ چھِ آلریڈی واریاہ ویٖڈیو آمٕتۍ بناونہٕ یوٗٹیوبَس پٮ۪ٹھ۔ بہٕ کرٕ کینٛہہ ٹایم پتہٕ أکِس بیٚکِس یوٗٹیوبر سٕنٛز ویٖڈیو تہِ شِیر۔ تہٕ اتھ منٛز چھِ مین چیٖز چھِ تُہُنٛد میرِٹ کیٛاہ چھُ آسان، تُہُنٛد مارکس کیٛاہ چھِ آسان، بیٚیہِ تُہُنٛد لیٹر آف اِنٹٮ۪نٛٹ، تُہۍ کیٛازِ چھِو چاہان سُہ کورس پَرُن، تُہۍ کیٛاہ چھِو چاہان ٹرکی منٛز پَرُن، تۄہہِ کیٛاہ چھُ اِرادٕ یا what are your thoughts یا what are your idea after graduating from your course? Suppose اگر تُہۍ اِنجیٖنَر چھِو کَران، تُہۍ کیٛازِ چھِو اِنجیٖنٔرِنٛگ کَرٕنۍ؟ یہِ چھُ اَکھ سوال۔ And you have to write، مےٚ چھُ شوق لۄکچار پٮ۪ٹھَے، یا بہٕ چھُس گامَس منٛز، یا بہٕ چھُس تَتھ جایہِ روزان ییٚتٮ۪ن پاوَر اوس کِہیٖنۍ، یا ییٚتہِ نہٕ اوس کِہیٖنۍ۔ Suppose you have to give the reason۔ پَتہٕ چھِ کَرُن واے ٹٔرکی۔ تۄہہِ چھُ تھوڑا تَتھ ہلکہٕ پَہَن رِسٔرٕچ کَرٕنۍ کہِ ٹٔرکی منٛز یُس تُہۍ فیٖلڈ چاہان چھُو کَرُن، تَتھ منٛز کیٛاہ چھُ ٹٔرکی منٛز فٲیدٕ، ٹٔرکی منٛز کیٛاہ کٲم چھِ تِمَن خاص کٔرمٕژ۔ سپوز اگر کانٛہہ ڈاکٹر خٲطرٕ ایپلاے چھِ کَران، سُہ ہیٚکہِ ؤنِتھ، how Turkey manage COVID pandemic، یا اگر کانٛہہ کمپیوٗٹر اِنجیٖنَر چھِ کَران، سُہ ہیٚکہِ ؤنِتھ، ہاو ٹٔرکی ڈِفٮ۪نس سیٚکٹَرَس منٛز چھِ واریاہ کٲم اَصٕل یِمو کٔرمٕژ، چاہے تِم پَتہٕ ڈرٛون وون فَلان یِم بَناوان، یا بدل ٹاگ چھِ یِوان وٕنکیٚس پَنٕنۍ اَکھ میکنِکَل اِنجیٖنٔرِنٛگ یِم کَران چھِ۔ ٹاگ چھِ ٹیسلاہٕچ ٹٔرکِش ؤرجَن، یُس ٹٔرکِش گورمٮ۪نٛٹ پانہٕ بَناوان تِم گاڑِ، اِلیٚکٹِرٛک کارٕز۔ آلدو ٹٔرکی چھِنہٕ پانہٕ گاڑِ بَناوان کِہیٖنۍ، یہِ چھِ اَکھ سُہ اِکانمی منٛز اَکھ سُہ لوٗپ ہول، یِمَن چھِنہٕ پَنٕنۍ گاڑٮ۪ن ہُنٛد پرٛوڈَکشَن کِہیٖنۍ۔ But Togg will be the first in 2023، یُس سُہ کوٚرُکھ لانچ کینٛہہ اَکھ زٕ ماڈَل، تہٕ وۄنۍ اَصلی سیل گژھِ 2023 منٛز۔ السلام علیکم dear bro, one out of your follower from Hazratbal. وعلیکم السلام ارشاد حضرت بل پٮ۪ٹھٕ۔ ماسٹرز وِد تھیسِس کیا ہوتا ہے اینڈ وِدآوُٹ تھیسِس کیا ہوگا؟ تھیسِس گوٚو ییٚلہِ تُہۍ، یہِ چھِ آسان 2 ؤری ڈگری، واریاہَن آسہِ آلریڈی پاے، یہِ چھِ آسان 2 ؤری ماسٹرز ڈگری۔ اَکھ ؤری چھُو تُہۍ پَران کورس، تہٕ بیٛاکھ ؤری چھُ پٮ۪وان لیکھُن پَتہٕ تھیسِس، پَنُن پیپر، پَنُن اَکھ رِسٔرٕچ پٮ۪وان پانہٕ کَرُن۔ وِدآوُٹ تھیسِس گوٚو تۄہہِ چھُ ڈایریکٹ خٲلی پَرُن، ایٚگزام دیُن، پَرُن، ایٚگزام دیُن 2 ؤرِیَن۔ مگر تھیسِس گوٚو تۄہہِ چھُ أکِس ؤرِیَس پٮ۪وان خٲلی پَرُن تہٕ ایٚگزام دیُن، دوٚیِم ؤری آسان ٹوٹلی تۄہہِ آسان پَنٕنۍ کِتاب لیکھٕنۍ یا پَنُن رِسٔرٕچ لیکھُن یا پَنُن کانٛہہ فیٖلڈ پٮ۪وان سِلیکٹ کَرُن، تہٕ تُہۍ چھِو تَتھ پٮ۪ٹھ کَران پَتہٕ رِسٔرٕچ، اے ٹایپ آف رِسٔرٕچ یا سِناپسِس وَنان چھِ، تَمہِ برونٛٹھ سُہ پٮ۪وان چھِ کَرُن۔ By using Creative Commons Attribute license, anyone can use your content for free. اچھا، وۄنۍ توٚر مےٚ چون سمجھ، کالی صٲب۔ اَتہِ چھِنہٕ اَمیُک مسلہٕ کینٛہہ، مان ژٕ، copy right, if anyone wants to use our content، تہٕ سُہ ہیٚکہِ آرام سان یوٗز کٔرِتھ، اَسہِ چھِنہٕ تَتھ سۭتۍ ٹوٹلی پرابلم کِہیٖنۍ۔ اگر 12تھ کا کرتے ہیں تو وہ دکھاتا ہے کہ 10تھ کے بعد ایک سال ہم نے کیا کیا ہے۔ یا چھِ اصلی اَسہِ چھُ پٮ۪وان 2 ؤری لیکھُن۔ سپوز یُس ہاے سکوٗل بَران چھُ، 10تھُک، تۄہہِ چھُ 9تھ پٮ۪ٹھ کَرُن سٹارٹ۔ مےٚ کوٚر سٹارٹ 9تھَس منٛز، مۄکلیو 12تھَس منٛز، کیٛازِکہِ یِم ہاے سکوٗل چھِ آسان یا باقٕے مِڈل سکوٗل چھِ، یِم چھِ آسان اصلی 2-2 ؤری۔ تہٕ تَمہِ سۭتۍ چھِ ہٮ۪کان تھوڑا تۄہہِ پرٛژھِتھ۔ اگر 12th کا، if I get selected but at the end of my class 12th marks are less than 70, will they cancel my scholarship? نہ۔ بیسِکلی اگر تُہۍ سِلیکٹ گٔے، پَتہٕ چھِنہٕ سہل سہل کینسل گژھان کِہیٖنۍ، کیٛازِکہِ یِمَن چھِنہٕ ویٹِنٛگ لِسٹ آسان کِہیٖنۍ۔ یُس سِلیکٹ گوٚو، سُہ گوٚو سِلیکٹ، یُس نہٕ سِلیکٹ گوٚو کِہیٖنۍ، سُہ گوٚو نہٕ سِلیکٹ کِہیٖنۍ۔ سپوز وۄنۍ اگر، اَکھ سیکنڈ، گۄڈٕ کوٚر مےٚ بیٛٲر۔ وۄنۍ اگر تُہۍ سِلیکٹ چھُو گژھان، تہٕ تۄہہِ چھُ واریاہ ریئرلی ہٮ۪کان یِم پَتہٕ سکالرشِپ کینسل کٔرِتھ۔ گریجویشن کا کام، اَکھ سیکنڈ، گریجویشن کا کام کتنے پرسنٹ، گۄڈٕ ترٛاوون أسۍ یہِ بۄن۔ رَٹ سا ژٕ یہِ، رَٹ سا ژٕ یہِ۔ گریجویشن کا کام کتنا کام کرنا پڑتا ہے؟ Masters, 70% in bachelors to apply, 75% in bachelors to apply for masters. یہِ چھِ بیسِک کوسچن۔ وٕنکیٚس چھِ أسۍ کران زیادٕ ڈِٹیل، رِسٔرٕچ پرٛپوزل پٮ۪ٹھ کرو تھوڑا جہٕ کَتھ، تھوڑا یہِ گژھِ تھوڑا اکھ entrance. Please dear, make some work there bro, make some work there bro. مان ژٕ کۄس ٹایپٕچ کٲم؟ آپ کشمیر میں کہاں رہتے ہو؟ بہٕ چھُس روزان سرینگرَس منٛز۔ انٹرویو میں کہاں کیا پوچھتے ہیں؟ انٹرویو منٛز چھُ اکھ جنرل پرٛژھان تۄہہِ، تُہُنٛد سوال، تۄہہِ کیٛاہ تھاٹ چھُو، تُہۍ کیٛاہ چھِو سونٛچان، بیٚیہِ تۄہہِ یہِ کورس سِلیکٹ چھُ کوٚرمُت تَمیُک جنرل۔ کیٛازِکہِ یُس انٹرویوَس منٛز نفر آسہِ، سُہ چھُ آسان پوٗرٕ پروفیشنل کینٛہہ، سُہ آسہِ سپوز انجیٖنر، اکھ انجیٖنر اَنان یِم، یُس پروفیسر آسہِ انجیٖنرِنٛگ ہُنٛد، سُہ پرٛژھِ پَتہٕ جنرل۔ سپوز ریٖسنٹلی ییٚلہِ MBBS خٲطرٕ انٹرویو گوٚو، تَتھ منٛز پرٛژھُکھ تِمن وایرس، what is virus؟ کیٛاہ تَمہِ دۄہ اوس وایرسُک پوٗرٕ دُنیاہَس منٛز بول چال 2019 منٛز، وایرس کیٛاہ چھِ، یِتھ کٔنۍ چھِ پھٔہلان، وایرس ٹایپس کیٛاہ چھِ پھٔہلان، تہٕ بیسِک پرٛژھان، یہِ چھُنہٕ زیادٕ ڈیٖپ پرٛژھان کینٛہہ۔ بیٚیہِ أسۍ کَرو انٹرویوَس پٮ۪ٹھ ڈِٹیل منٛز برونٛٹھ کُن کَتھ۔ تہٕ السلام علیکم قادر۔ وعلیکم السلام۔ What is the mode of language used in interview? English اور، تصدیق تحسین، انگلش اور اردو۔ Can I get an email of Doctor Tahseen? بہٕ چھُس کران سارنٕے پرٛووایڈ یِمن، تہٕ تُہۍ ہیٚکِو مےٚ کُنہِ جایہِ کمنٹ کٔرِتھ، ییٚتہِ ہٮ۪کہٕ نہٕ بہٕ دِتھ کینٛہہ، تہٕ تۄہہِ کرو بہٕ سُہ provide. What is done? What is mode of language used interview? یہِ ووٚن۔ Musab bhai, I have 75 marks till now and require for scholarship, but if my percentage will down on degree completion because there is one sem exam, will that happen last? اگر تۄہہِ سِلیکشن گژھان، تۄہہِ چھُنہٕ پَتہٕ زیادٕ پرابلم گژھان پَتہٕ کینٛہہ۔ السلام علیکم۔ وعلیکم السلام، سون کٔشیٖر۔ فاضل اویس، Musab bhai is really very much supportive person۔ اَتھ کیٛاہ وَنو کُن؟ توصیف معراج، اگر میڈیسن ہو 12th تک، پھر انڈر گریجویٹ میں آرٹس میں کرنا ہو، 10th اور 12th میں پرسنٹیج 90 سے زیادہ ہونی چاہیے، 70 سے زیادہ؟ 70 سے زیادہ۔ If you are applying for medicine, ڈاکٹری، BDS یا میڈیکل ساینس، تۄہہِ چھُ ضوٚرَتھ 90%۔ But if you are applying for other courses, suppose engineering, arts, international relationships, Islamic theology, کانٛہہ تہِ چیٖز، you need only 70۔ یہِ اوس جواب توصیف مہراجس۔ فرحانہ فیاض، السلام علیکم، really appreciate brother. Would really glad if you could please share some source of alumni in the field of architecture. ییٚتہِ چھِ اکھ چیٖز، واریاہ چھِ وَنان، اَسہِ کٔرِو یہِ پرٛووایڈ، یِم پَران چھِ یا یِم ایلومنی چھِ، بٹ یہِ چھُ اکھ مُشکِل سارنٕے کورسن منٛز اَسہِ کَم، میجارٹی کانٛہہ آسان انجینئرنگ، کمپیوٹر ساینس، کانٛہہ چھِ آرٹس، ہر کُنہِ فیٖلڈَس منٛز چھِ مُشکِل ژھانٛڈُن۔ But if you are asking for alumni for the letter of recommendation, تَتھ خٲطرٕ چھِ شُکریہ عابد صٲب، یِم شیخ عابد، تِم چھِ واریاہ سپورٹ کران۔ تِمو چھِ لگ بگ مور دین 100 سٹوٗڈنٛٹ، تِمو کٔر تِمو پرٛووایڈ لیٹر آف ریکمنڈیشن۔ اگر تۄہہِ ضوٚرَتھ، تۄہہِ ہٮ۪کو بہٕ تِہُنٛد کنٹیکٹ دِتھ، یا تُہۍ ہیٚکِو انسٹاگرامَس پٮ۪ٹھ عابد شیخ سٔرٕچ کٔرِتھ تہِ، and he will surely give a letter of recommendation. But اگر تُہۍ ژھانٛڈان چھِو کَتھ کرنہٕ خٲطرٕ کہِ اَتہِ کیٛاہ ماحول چھُ، کِتھ کٔنۍ چھِ کران، تَتھ خٲطرٕ چھُ مُشکِل۔ ہر کُنہِ فیٖلڈَس منٛز ہیٚکن تۄہہِ ییٚتہِ نفر مِلِتھ کِہیٖنۍ، کیٛازِکہِ یہِ چھِ لِمِٹِڈ، 30 ٹُو 40 چھِ۔ اینڈ آف that 30 to 40، not everyone is free، یا ہر کانٛہہ چھُنہٕ موقعہٕ آسان، ہر کانٛہہ چھُ بِزی آسان، کانٛہہ آسان آوُر، یا کانٛہہ چھُنہٕ چاہان، واریاہ حِساب چھُ آسان، تَمہِ سۭتۍ چھُ گژھان پَتہٕ سُہ نیرو سُہ area. How can we answer second question of letter of recommendation for bachelor's? You can leave it. If you are applying for bachelor's, you don't need to write research proposal. تِم ستھ سوال چھِ آسان، study of, area of study, method، فلان، سُہ چھُنہٕ اَسہِ بیچلرس خٲطرٕ، سُہ چھُ ماسٹرز اینڈ PhD خٲطرٕ۔ جو آپ نے ویڈیو میں لاسٹ دکھایا تھا، اس سے ایج کا کچھ کرنا ہے؟ جو میں نے لاسٹ دکھایا تھا، اس سے آگے بھی کچھ کرنا ہے نا؟ جو میں نے دکھایا ویڈیو میں، تُہۍ چھِو کران سبمٹ، پتہٕ چھِ کھسان تَتھ awaiting evaluation, that means it's done. Hamid, speak loudly, ٹھیٖک۔ How typical is interview and how many chances of a student with good profile getting rejected in the interview? Generally, if you are called for interview, your selection chance is very high. Main چیٖز چھِ انٹرویوَس تام واتُن، کیٛازِکہِ اگر 2 لَچھ چھِ ایپلاے کران، خٲلی چھِ 30 ٹُو 40 ساس گژھان انٹرویو خٲطرٕ سِلیکٹ۔ سُہ گوٚو، اگر تُہۍ انٹرویو خٲطرٕ سِلیکٹ چھِ گژھان، تُہُنٛد چانس چھِ گژھان پَتہٕ واریاہ تَمہِ سۭتۍ انکریٖز۔ کیا پھر پرابلم ہوتی ہے ٹرکش لینگویج میں؟ اکھ سیکنڈ۔ Evet۔ کیا پھر پرابلم ہوتی ہے ٹرکش لینگویج میں؟ اگر تۄہہِ ٹرکش لینگویج پَرُن چھُو، سٹارٹنگ منٛز تھوڑا پرابلم گژھان گۄڈٕنیُک اکھ ؤری، کیٛازِکہِ تۄہہِ چھُ آسان ؤریَس پوٚرمُت، آلدو یُس کمپلسری ٹرکش لینگویج کورس چھُ، سُہ چھُ compulsory. If you are studying in Turkish, if you are studying in English, you still have to go for Turkish language course for 1 year. And یہِ چھِنہٕ ضایع گژھان ؤری کینٛہہ۔ بہٕ چھُس بار بار وَنان یِہوٚے کَتھ، واریاہ چھِ وَنان، "مےٚ گژھِ ؤری ضایع، بہٕ پَرٕ ٹرکش لینگویج۔" It's not، سُہ ضایع گژھنُک سوال چھُنہٕ کینٛہہ۔ ایٹ لیٖسٹ ژٕ چھُکھ نٔو لینگویج ہیٚچھان، نوٚو کلچر ہیٚچھان، نَیَن لُکَن سۭتۍ ہٮ۪کان کَتھ کٔرِتھ، تِہُنٛد سٹینڈرڈ آف لِوِنٛگ ہٮ۪کان سَمجھِتھ، سُہ چھُ اَکھ الگ چیٖز۔ تہٕ اگر تُہۍ ٹرکی منٛز پَران چھِو، گۄڈٕنیُک اَکھ سیمِسٹر یا اَکھ ؤری ہٮ۪کان تھوڑا ڈِفکَلٹ گٔژھِتھ، تہٕ مگر سُہ چھُ پَتہٕ تَمہِ پٮ۪ٹھ کَران ڈِپٮ۪نٛڈ کہِ تُہُنٛد سِکِلٕز کیٛاہ چھِ، تُہُنٛد پرٛوفایِل کیٛاہ چھِ، تُہٕنٛز پٔرسنیلٹی کیٛاہ چھِ، تُہۍ چھِو ہٮ۪کان تَتھ سۭتۍ کوپ کٔرِتھ، تہٕ سُہ چھُ پَتہٕ تَتھ سۭتۍ آرام سان گژھان۔ آپ کی آواز مرحبا جگر، جگر۔ If I will 70% scholarship, PhD in pharmacology. تہٕ please search your program in Shania Twain. Please search your scholarship program on official Turkish scholarship website, which is turkeyburslari.gov.gr. If your program course is there, then you can easily apply for scholarship. Turkey language 1 year میں اچھے سے سیکھ لیتے ہیں۔ TW، أمِس چھُ پٮ۪ٹھ عثمان سُنٛد فوٹو تھوٚومُت۔ یَس، أسۍ چھِ ہیٚچھان تہٕ مگر سُہ چھُ آسان نارمل ٹرکِش۔ پَتہٕ ییٚلہِ تُہۍ گژھان چھِ پنٛنِس کورسَس منٛز پَرنہٕ خٲطرٕ أکِس ؤری پَتہٕ، تہٕ تَتہِ چھِ ہٮ۪کان تھوڑا اکھ شاک گٔژھِتھ۔ شاک مطلب، ہے، مےٚ پوٚر واریاہ چھُکھ ٹھیٖک پٲٹھۍ چھُکھ، بہٕ گژھٕ پَگاہ پِکنِک، بہٕ آسہٕ پِکنِک، ییٚتہِ چھُ مےٚ پٮ۪وان پَرُن مےٚ مطلب وۄنۍ نیلسن منڈیلا، یا مےٚ چھُ پٮ۪وان پَرُن ہِسٹرٛی۔ تہٕ سُہ چھُ تھوڑا گژھان، ایٚکیڈمِک طریٖقہٕ چھُ تھوڑا مُشکِل گژھان، تہٕ مگر پَتہٕ چھُ سُہ گژھان وِد ٹایم کوپ، سُہ چھُ گژھان وِد ٹایم کَوَر۔ ماسٹرز ان انجینئرنگ کے لیے بیچلرز میں 70% ہونے چاہیے یا 75؟ ماسٹرز خٲطرٕ چھِ 75 آسٕنۍ بیچلرس منٛز۔ Master with thesis and without thesis، شاید اس کا میں نے جواب دیا، مسٹر کشمیری travel diaries. Is it necessary to pass all exam of Turkish language and is it difficult? Green forever, Turkish language is not a difficult language at all. یہِ چھُ واریاہ سہل۔ It's not like English, like اَسہِ گٔے 20 ؤری اِنٛگلِش ہیٚچھان اینڈ سٹِل اَسہِ چھِ گژھان گرٛیمَر مِسٹیک، یا اَسہِ چھِ واریاہ پرٛابلِم گژھان، but in Turkish it's very easy in terms of grammar. یہِ واپس، Turkish scholarship be a hurdle in the, will Turkish be a hurdle in the way to understand the course? How much Turkish will we learn in 1 year? مےٚ دیُت اَمیُک جواب دیُت مےٚ اَمہِ برونٛٹھ، توصیٖف مہراج، تہٕ تُہۍ چھِو نہٕ پوٗرٕ ہیٚچھان کینٛہہ یُس تۄہہِ بکار یِیو، بٹ آلدو یُس اکھ یہِ ٹرکِش لینٛگویج کورس چھِ، تَتھ پَتہٕ گٔژھِو تۄہہِ منٛز سپوز اکھ سیمِسٹر تھوڑا مُشکِل کوپ اپ کرنہٕ خٲطرٕ، بٹ وِد ٹایم تُہۍ ہیٚچھِو پَتہٕ پانَے Turkish. If I will less than 17 class 12, would you chance scholarship for me? مُشکِل چھِ، ہاے ایڈس، کیٛازِکہِ یہِ چھُ یِمو اکھ بیریَر تھوٚومُت چھُ، یہِ چھُ یِمو اکھ مسلہٕ، اکھ کرٛایٹیٖریا تھوٚومُت چھُ، یہِ چھُنہٕ یِمو ہنٛگہٕ تہٕ منٛگہٕ تھوٚومُت کینٛہہ۔ اینڈ سسٹمس منٛز یُس یہِ 70 وٲلۍ ایپلاے کران، یہِ یی پَتہٕ تِمن لِسٹٕے، وۄنۍ ییٚمِس ییٚمِس چھِ 70% مارکس، یِم کران پَتہٕ خاص طور پٲٹھۍ تِمن ایپلاے۔ مگر ایپلاے کَرُن چھُ مُفتٕے، اَتھ چھِنہٕ پونٛسہٕ لَگان کینٛہہ، تھوڑا ٹایم، گٲنٛٹہٕ اَکھ ہیٚکہِ لٔگِتھ ایپلاے کَرنہٕ خٲطرٕ۔ بیٚیہِ اگر تُہۍ ایپلاے کٔرِو، پَتہٕ پرٛژھِو تُہۍ خۄدایَس۔ تہٕ مگر چانسٕز چھِ مُشکِل، کیٛازِ تُہۍ کٔرِو اِمیجِن، 2 لَچھ لُکھ چھِ کَران apply and majority of them are all eligible. وعلیکم السلام۔ سر، ریکمنڈ لیٹر نہیں سینڈ کر رہے ہیں وہ بھائی۔ عاصم مشتاق، آپ تھوڑا ویٹ کیجیے، چونکہ مےٚ چھِ پَے کم سے کم 100 پلس کوٚر تِمو سینڈ۔ وۄنۍ چھُ آسان کُنہِ ساتہٕ آسان اِنسان آوُر لوٚگمُت، باقٕے باقٕے کامہِ تہِ چھِ آسان۔ بہٕ چھُس اَکھ چیٖز، بیٛاکھ چیٖز پرٛابلِم خاص طور پٮ۪ٹھ، وۄنۍ چھُ آسان مےٚ نفر چھِ کران مےٚ السلام علیکم، I need your help۔ وۄنۍ چھُ آسان مےٚ وعلیکم السلام لیکھان، یہِ چھِ ژھٕنان ییٖتِس کالَس فون کٔرِتھ، پلیٖز برو رِپلاے، فلان کرو، ڈایریکٹ ژھٕنان فون کٔرِتھ۔ گۄڈٕنِچی کَتھ، اَتھ چھِ ٹایم ڈِفرَنس، فون چھِ آسان ضروٗری کَرُن، فون چھِ آسان ایمرجنسی آسہِ۔ تُہۍ کٔرِو میسیج، یُتھُے سُہ بنٛدٕ نفر فری گژھِ، سُہ کَرِ آرام سان ٹیکسٹ۔ اِوٕن بہٕ اوسُس پانہٕ، اگر تُہۍ چھِو یوٗٹیوٗب چَنَل کَران check, apart from study in Turkey, we have other vlogs of Turkey. بہٕ اوسُس ریٖسٮ۪نٛٹلی گوٚمُت بیٚکِس شہرَس منٛز، بہٕ اوسُس نہٕ ہٮ۪کان زیادٕ کوپ اَپ کٔرِتھ کِہیٖنۍ۔ مےٚ چھِ یِوان ڈایریکٹ فون، بہٕ چھُس گاڑِ منٛز، مےٚ چھِ یِوان خبر مطلب اِنڈیا پٮ۪ٹھ وَٹسیپ کال یِوان، ڈایریکٹ اِنسٹاگرٛام کال یِوان۔ نفر آسان ویٚلہِ تہِ آسان لیوٚکھمُت کِہیٖنۍ، السلام علیکم، مطلب how are you، پَتہٕ کَران فون۔ تُہۍ کٔرِو پَنُن، یُتھُے پَتہٕ نفرَس ٹایم یی، سُہ کَرِ رِپلاے، تہٕ سُہ چھُنہٕ مسلہٕ کینٛہہ۔ Can I get scholarship for M.Tech Structural Engineering? تصدق تحسین، you can check the course. Exactly, یہِ کورس گژھِ آسُن، کیٛازِ یہِ چھُ واریاہ کامن کورس، تُہۍ ہیٚکِو ایپلاے کٔرِتھ۔ اللہ سلامت رکھے آپ کو۔ ذرا، Musaib bhai, I have 75% marks till now required for scholarship, but if my percentage will go down, تُہۍ گٔژھِو سِلیکٹ توتہِ۔ کیا بُکس بھی ٹرکش لینگویج میں ہیں؟ آ، یُس بُکس چھِ آسان، اگر تُہۍ ٹرکش کورس چھِو پَران چھِو، then your books will be in Turkish language. کیٛازِ کہِ سُہ چھُ کورس ٹرکش منٛز۔ I am in class 12، ٹھیٖک۔ Would you recommend me to pursue graduation from Turkey or masters? دۄنوَے چھِ بہتر۔ تُہۍ ہیٚکِو ماسٹٲرٕس تہِ کٔرِتھ، تُہۍ ہیٚکِو بیچلٲرٕس تہِ کٔرِتھ۔ بہتر گوٚو ایپلاے کَرُن۔ اگر پَتہٕ سِلیکشن گژھان چھُ، گوٚو ٹھیٖک، اگر نہٕ گژھان چھُ کِہیٖنۍ، تیٚلہِ ہیٚکِو پَتہٕ ماسٹر منٛز ٹراے کٔرِتھ۔ But applying is free of cost, it won't take much time from you. But ییٚلہِ کٔرِو ایپلاے، تۄہہِ مِلیو اکھ آیڈیا لیکھُن کِتھ کٔنۍ چھُ آسان۔ جلدی یِمو سون کشمیٖر۔ If we switch our subject from medicine to arts from undergrad, will there be any extra course for the basic of the? نہ، تَتھ خٲطرٕ چھُنہٕ آسان کینٛہہ۔ And will it be at the same time we are studying Turkish? نہ۔ یُس ٹرکش لینگویج کورس چھُ، بہٕ وَنہٕ یہِ بیٚیہِ اَکہِ لَٹہِ، یہِ چھُ فُلی أکِس ؤرِیَس خٲطرٕ only Turkish, no other program, only Turkish. تۄہہِ چھُ أکِس ؤرِیَس خٲلی ٹرکش پَرُن۔ یُتھُے تُہۍ پَتہٕ ٹرکش پاس چھُو کَران، تۄہہِ چھُ C1 certificate مِلان۔ تَمہِ پَتہٕ چھُو تُہۍ گژھان پنٛنِس فیکلٹی منٛز، ییٚتہِ تُہۍ پَنٕنۍ کورس یہِ تۄہہِ آسیو کَرُن، بیچلٲرٕس، ماسٹٲرٕس، PhD، یہِ تہِ آسہِ کَرُن، سُہ گژھِ پَتہٕ سٹاٹ اَکہِ ؤری پَتہٕ۔ اَتھ چھِ زٕ ترٛےٚ فٲیدٕ اَصلی۔ گۄڈٕنیُکُے، تۄہہِ چھُو اَکھ اورینٹیشن گژھان، اَکھ ایڈیپٹیشن گژھان، کیٛازِکہِ یُس ٹٔرکِش تومیر تَتھ وَنان، ٹٔرکِش لینٛگویج سینٹر، سُہ چھُ واریاہ ایٖزی، سُہ چھُنہٕ زیادٕ لوڈ آسان بَچَس پٮ۪ٹھ کِہیٖنۍ نہٕ۔ تۄہہِ چھُ سُہ اَکھ ؤری گژھان اَکھ ایڈجسٹمٮ۪نٛٹ، اَکھ أکِس نٔیِس کَلچَرَس سۭتۍ، نَیَن لُکَن سۭتۍ، نٔے دوس، نوٚو کھٮ۪ن، نوٚو چٮ۪ن، نوٚو روزُن سیُن۔ سُہ چھُ اَکھ واریاہ اَصٕل چیٖز۔ اَتھ چھِ ؤریَس آسان خٲلی 8 رٮ۪تھ، سپٹمبر ٹُو جوٗن یا جُلاے۔ تہٕ تَتھ چھِ ہٮ۪کان تُہۍ اَصٕل پٲٹھۍ پَنُن پان ایڈجسٹ کٔرِتھ۔ تہٕ تَمہِ پَتہٕ چھِ یِم کَران تُہۍ نَیہِ ؤری پَتہٕ پنٛنہِ فیکلٹی منٛز اینرول۔ اَتھ چھِ یہِ فٲیدٕ اَکھ، یُس تۄہہِ چھُ ہٮ۪کان اَکھ ایڈیپٹیشن آرام سان گٔژھِتھ۔ گژھو گۄڈٕ واپَس۔ السلام علیکم، بہٕ چھُس محمد چار اسماعیل۔ علیکم السلام، ژٕ چھُکھ محمد چار اسماعیل۔ محمد چار اسماعیل چھُ مےٚ اَکھ ٹٔرکِش دوس۔ مےٚ اوس أمِس سۭتۍ اَکھ ویٖڈیو بَنومُت، سُہ عیٖد مُبارک۔ أمۍ چھُ وۄنۍ تیُتھ روٗدمُت یاد، بہٕ چھُس محمد، مےٚ چھُ ناو، بہٕ چھُس ریٖزے پٮ۪ٹھٕ۔ Evet Muhammed Bey. بہٕ کھَسہٕ گۄڈٕ ہیوٚر۔ واریاہ گوٚو سِکِپ۔ ہاں۔ آفریٖن ملک۔ Sir, how much it cost to do MBBS in Turkey? Private MBBS in Turkey is near to impossible۔ کیٛازِکہِ اَتہِ چھِ واریاہ limited seats and it will be more than، مےٚ چھِنہٕ پوٗرٕ پَے کینٛہہ، مگر ایٹ لیٖسٹ چھِ یہِ 50 لَچھ پٕلَس گژھان۔ And that too will be most probably in Turkish، کیٛازِکہِ اِنٛگلِش پٲٹھۍ گوٚو زیادٕ درٛوگ، کیٛازِ ییٚتہِ چھِ ٹٔرکِش MBBS زیادٕ چلان۔ بھائی میرے لیے دعا کرنا کہ میری سلیکشن ہو جائے۔ ضروٗر۔ یِمن تہِ اَصٕل، مےٚ وٕنیُک تام وٕچھ مےٚ کم سے کم پانٛژھ شےٚ ایپلِکیشن، یِم واریاہ اَصٕل ٲسۍ، مان ژٕ تِہُنٛد لیٹر آف اِنٹٮ۪نٛٹ، تِہُنٛد پریفرنس، تِمو اوس واریاہ اَصٕل فِل کوٚرمُت۔ واریاہ چھِ ٹھیٖک، پَتہٕ چھِ تِمن تھوڑا گایِڈ کَرُن، یَتھ کٔرِو یِتھ کٔنۍ، یَتھ کٔرِو یِتھ کٔنۍ۔ تہٕ but still students are doing very well in applying. I have 7.4 CGPA in BE. Can I get scholarship? You can for scholarship loan studios. Hobbies and skill میں کتنے ورڈز لکھنے ہیں؟ یوٗتاہ تۄہہِ خۄش کٔرِو، یہِ چھُنہٕ ضروٗری سُہ اِمپاٹنٹ پارٹ کینٛہہ۔ تۄہہِ یوٗتاہ لیکھُن چھُ، تُہۍ ہیٚکِو سُہ آرام سان لیکھِتھ۔ بہٕ چھُس محمد چار اسماعیل۔ What do you study there? أسۍ چھِ پَران پَنٕنۍ bachelors last year. There is a compulsory second question in letter. What should be written there? Ramiz 204. If you are applying for bachelors, تُہۍ ہیٚکِو تَتھ خٲلی فُل سٹاپ یا کینٛہہ پویِنٛٹ لیکھِتھ، تہٕ کیٛازِ you can't leave that empty۔ تہٕ ترٛٲیِو فُل سٹاپ تہٕ کٔرِو apply. But if you are applying for masters اور PhD، تَتھ چھِ أسۍ وَنان research proposal. You need to fill that. I have completed two sem of diploma with 65, 85 degree. Can I apply? Anzar Rahman, تُہۍ ہیٚکِو تیٚلی ایپلاے کٔرِتھ، اگر تُہٕنٛز ڈگری گژھِ کمپلیٖٹ بِفور اگست دِس ؤری، 2022۔ اگر نہٕ، تیٚلہِ ہیٚکِو تُہۍ نَیہِ ؤری ایپلاے کٔرِتھ۔ کیٛازِکہِ یِم ییٚتہِ کلاس چھِ، تِم چھِ گژھان سٹاٹ، ییٚتہِ کلاس چھِ گژھان سٹاٹ سپٹمبرس منٛز۔ گوٚو اگر تۄہہِ سپٹمبر، اگست، جُلاے اگست گوٚو تۄہہِ فارمیلٹی پوٗرٕ کرٕنۍ تہٕ پتہٕ چھِ یِوان سپٹمبرس منٛز یورٕ پرنہٕ خٲطرٕ۔ اگر وۄنۍ ڈگری اَمہِ پتہٕ گژھِ سٹاٹ، تہٕ گوٚو نا کلیش، تہٕ تَمہِ کِنۍ چھُنہٕ پاسِبل گژھان کینٛہہ۔ Sir, I am in class 12th right now, want to do B.Tech from Turkey, what should I do? Can you please guide me? تُہۍ ہیٚکِو مےٚ پٔرسنل میسیج کٔرِتھ، تُہۍ ہیٚکِو سکالرشِپ خٲطرٕ ایپلاے کٔرِتھ، یا پرٛایویٹ یونیورسٹی چھِ ییٚتہِ یِمن اِنگلِش پٲٹھۍ پرٛووایڈ چھِ کران، تُہۍ ہیٚکِو تَتھ منٛز تہِ ایپلاے کٔرِتھ۔ کیٛازِکہِ ٹرکی چھِنہٕ تیٖژ درٛوگ مُلک کینٛہہ in terms of study. Sir, if we couldn't get the letter of recommendation from our school in time, then who else can write it for me? Anyone who knows you academically. Draco Malfoy. Anyone یُس تۄہہِ زانان آسیو اکیڈمِک پٲٹھۍ ہیٚکہِ لیکھِتھ، بہٕ کِتھ کٔنۍ زانان، یہِ کیٛاہ کٲم چھِ کران۔ اَتھ پٮ۪ٹھ کوٚر اَسہِ لیکھ ویبِنار اکھ تہِ، یَتھ منٛز سٲنۍ سیٖنیَر نفر ٲسۍ، تِمو تہِ اوس پَنٕنۍ تھاٹ، پَنٕنۍ چیٖز اَتھ منٛز ڈِسکس کٔرمٕتۍ۔ I have complete two sem of diploma, Anzar Rahman, اَتھ میلیو تۄہہِ جواب۔ Hey guys, welcome to Turkey. Mohammad Char Ismail, أمِس Muhammad Char Ismail, hadi senin oğlan burada işte. Eli kaldırıyor. میں نے آپ کو ایک بار بٹمالو میں دیکھا تھا، آپ کچھ بکس پڑھ رہے تھے بس میں، بک۔ تۄہہِ چھُ سون کشمیٖر شاید غلط یاد۔ 12th میں 81% ہے، تو انجینئرنگ کے لیے اچھا رہے گا ٹرکی۔ آ، یہِ روزِ ٹھیٖک، اگر تۄہہِ ایپلاے چھُو کَرُن۔ In what form should one apply for letter of recommendation, in PDF or picture? PDF. Letter of recommendation should be in PDF form. Eyvallah kardeşim, India سے کتنا کوالیفائی ہوں گے؟ یُس کوٹا چھِ، یہِ چھِ کران fully depend number of application. More the number of application, more will be the selection. شارٹَس منٛز، there is no quota. گۄڈٕ ٲس مےٚ راے 50 کوٹا چھِ، تہٕ پَتہٕ یُس مےٚ تِمَن سۭتۍ ٹٔرکِش سکالرشِپ والٮ۪ن سۭتۍ کَتھ کٔر، تِمو ووٚن اَسہِ، we don't have any quota for any country. أسۍ چھِ کَران نمبر آف ایپلِکیشن تہٕ تَمہِ حِساب کَران پَتہٕ تِمَن کوٹا۔ سپوز اگر کُنہِ ؤری 5000 کَران ایپلاے، تَمہِ حِساب ہٮ۪کَن گٔژھِتھ 50 ایپلاے سِلیکٹ۔ اگر وۄنۍ 10,000 کَران ایپلاے، تیٚلہِ گژھن 100 سِلیکٹ۔ یہِ چھُ اَکھ ریشو حِساب دِوان تۄہہِ بہٕ۔ This is not the exact number، کیٛازِ ایٚگزیکٹ چھِ تِمنٕے یوت پَے آسان۔ ریکمنڈیشن لیٹر پرنٹ کر کے اپلوڈ کرنی ہے یا اسکول میں لیٹر پیڈ لکھ کر دیا ویسے اپلوڈ کر سکتے ہو؟ تۄہہِ یُس تہِ اَتھ چھُ ضروٗری پرنٹ کَڑُن پَتہٕ اپلوڈ کَرُن۔ تۄہہِ یُس سپوز تۄہہِ چھُو کانٛہہ لیٹر سکوٗلَن دِژمٕژ، تَتھ تُلِو فوٹو اَصٕل پٲٹھۍ یا سُہ کٔرِو سکین، تَتھ بَنیو PDF file تہٕ پَتہٕ ہیٚکِو تُہۍ ایپلاے کٔرِتھ۔ Can I apply for BCA course in Turkey? BCA. Please use Azan Majid. Please check کیٛاہ ناو official website so that you can check which course are provided by. Interview کب ہوگا؟ انٹرویو گژھِ مے یَس منٛز۔ انٹرویو منٛز کیا ہوگا وہ میں آپ کو مئی میں بتاؤں گا۔ Should I lose hope for Turkey because I have tried my best in writing COP as conveyed yesterday, then test and need to edit more? Fahim Farooq, there is no need to lose your hope. تۄہہِ ووٚنوٕ مےٚ تَتھ کیٛاہ چھُ کَرُن۔ تہٕ تُہۍ ہیٚکِو تھوڑا بیٚیہِ ایڈ کٔرِتھ۔ لوٗز، اگر ہلکہٕ اَکھ دۄہ تہِ لَگہِ رِسٔرٕچ کَرنَس خٲطرٕ، پویِنٛٹٕس وٕچھنَس خٲطرٕ، کٔمۍ ٹیٖچرَن کیٛاہ چھُ کَرُن تَتھ خٲطرٕ، تہٕ تُہۍ ہیٚکِو ایپلاے کٔرِتھ۔ وٕنہِ چھِ کم سے کم 10 دۄہ، یُس میون کیلنڈر چھِ، کیٛازِکہِ بہٕ چھُس وَنان، don't wait for 20 Feb, apply before that. کم سے کم زٕ ترٛےٚ دۄہ برونٛٹھ تۄہہِ کَرُن ایپلاے۔ تہٕ فار that کٔرِو تھوڑا رِسٔرٕچ، 10 دۄہ چھِ، آرام سان لیکھِو، کیٛازِکہِ أسۍ چھِ تُہُنٛدی خٲطرٕ وَنان، پَنُن تُہُنٛد چانس واریاہ ہاے گژھنہٕ خٲطرٕ گژھِ آسُن اَصٕل لیٹر آف اِنٹٮ۪نٛٹ، کیٛازِکہِ لیٹر آف اِنٹٮ۪نٛٹ چھُ سورُے کینٛہہ۔ یہِ چھُ وَنان گۄڈَے، should I lose hope؟ أمۍ چھِ گۄڈَے ہوپ لوٗز کٔرمٕژ۔ Watching from Gurez. وَل ژٕ گۄڈٕ لٔٹ بۄن۔ مجھے پورا یاد ہے برٛدر۔ گاڑی میں کتاب۔ وٕچھِو کس گاڑی میں۔ ٹھیٖک۔ Any scholarship for students to do MBBS in Turkey? You can, Afreen Malik, you can apply for this scholarship. But یَتھ چھِ MBBS چھِ واریاہ مُشکِل in Turkey in general، کیٛازِکہِ you need to have 90% plus in 12th, and then those who are applying, they already have 90 plus plus. مےٚ چھُ اَتھ پٮ۪ٹھ اَکھ خاص طور پٲٹھۍ اَکھ ویٖڈیو تہِ بَنومُت، تۄہہِ کیٛازِ پَزیو نہٕ MBBS خٲطرٕ ایپلاے کَرُن کِہیٖنۍ۔ اگر تۄہہِ 92، 93% چھُ، you need to have 96، 97، کیٛازِکہِ سیٖٹ چھِ لِمِٹِڈ۔ سپوز اگر یِمَن 100 بَچہِ چھِ MBBS خٲطرٕ نِنۍ، تَتھ منٛز چھِ کَران 1000 کَران ایپلاے، تہٕ ساسو منٛز چھِ 200 98 پلس، کیٛازِکہِ یِم باقٕے مُلک چھِ، باقٕے علاقہٕ چھِ، تَتھ منٛز چھِ آسان واریاہ ایٖزی سکور کَرُن، کیٛازِ سورُے چھُنہٕ کٔشیٖرِ ہِنٛدۍ پٲٹھۍ ییٚتہِ مُشکِلٕے مارکس سان مِلان چھِ، تہٕ سُہ چھُ اَکھ فیکٹر روزان۔ وعلیکم السلام زرگر۔ یہ کس مہینے میں پتہ چلے گا کہ انٹرویو کے لیے سلیکشن ہو گئی؟ اپریل میں آپ کو میل آئے گا۔ آلسو انٹرویو سلیکشن میں کتنا بڑا فیکٹر کرتا ہے؟ یہِ چھِ سٹیج، توصیف معراج، یہِ چھِ سٹیج۔ گۄڈٕنیُک سٹیج تۄہہِ کوٚروٕ ایپلاے۔ اگر تُہۍ پَتہٕ سلیکٹ چھِو گژھان، تۄہہِ گوٚو round 1 qualify, now you are round 2، سُہ گوٚو انٹرویو۔ اگر تۄہہِ انٹرویو تہِ گوٚو ٹھیٖک، گوٚو you are selected. But اگر تُہۍ راوُنٛڈ 1سٕے منٛز گٔیِو fail, you are not being called for the interview, then geçmiş olsun, you can apply for then private if you really want to study in Turkey. Dear brother, میرا 70 پرسنٹیج ہے 6 سیمسٹر، لیکن میرا 7 سیمسٹر کا رزلٹ ہوا، ایگزام پینڈنگ ہے، 8 سیمسٹر فل ڈگری میں، ڈگریز ہوا تو مسئلہ نہیں ہو۔ مسئلہٕ گژھِ نہٕ کینٛہہ، but your degree should complete before اگست۔ نہیں ہوگا۔ تصدق تحسین نہیں ہوگا۔ If I have to know more about course of scholarship, how can I contact you brother? تُہۍ وٕچھِو کانٛہہ تہِ میون ویٖڈیو، تَتھ منٛز تھاوٕ پَتہٕ ڈِسکرِپشَنَس منٛز لِنک دِتھ، اِنسٹاگرٛام، فیس بُک، فلان۔ تہٕ بہتر گوٚو اِنسٹاگرٛامَس پٮ۪ٹھ میسیج کَرُن، کیٛازِکہِ فیس بُک چھُنہٕ ٹوٹلی وٕنکیٚس چیک کَران کینٛہہ، تَتھ چھِ واریاہ ٹرٛیفِک چھِ، and you can't reply to all. بیٚیہِ چھِ اَکھ چیٖز پرٛابلِم، یہِ سپوز 50 میسیج چھِ آمٕتۍ، بہٕ چھُس کھولان اَکھ میسیج، السلام علیکُم۔ بہٕ چھُس لیکھان وعلیکُم السلام، پَتہٕ کَتھ دِیہِ أمِس واپَس وٲرۍ۔ اس لیے بہتر اگر کانٛہہ تہِ میسیج چھِ کران، رایٹ فُل میسیج، السلام علیکُم، مےٚ چھِ یِتھ کٔنۍ مسلہٕ، تہٕ یُس بہٕ أکِس میسیج منٛز تۄہہِ جواب ہٮ۪کو دِتھ۔ سُہ چھُ اَکھ تھوڑا مسلہٕ گژھان۔ Tell about something Diyanet scholarship. Await لون محراب، تۄہہِ تُلوٕ واریاہ اَکھ اَصٕل سکالرشِپ ٹاپِک۔ یُس دیانت سکالرشِپ چھِ، یہِ چھِ ٹٔرکِش سکالرشِپ ہِنٛدی پٲٹھۍ، مگر اَتھ منٛز چھِ خٲلی ہاے سکوٗل، 11 10th یَتھ وَنان چھِ، سورُے کینٛہہ، normal science plus Islamic studies. بیٚیہِ چھِ اَتھ منٛز bachelors only Islamic studies, masters only Islamic studies, PhD only for Islamic studies. یہِ چھِ دیانت۔ دیانت مطلب گٔے ریلیجس افیئر یُس گورمٮ۪نٛٹ چھِ ییٚتِچ۔ تہٕ یِمن اسلامک سٹڈیٖز خٲطرٕ بیچلرس، ماسٹرس، PhD خٲطرٕ ایپلاے چھِ کرُن، they can apply for Diyanet. مگر وۄنۍ چھِ بیٛاکھ 11th، 12th، تِم تہِ ہٮ۪کان نارمل، تَتھ منٛز چھِ تِم ہر کینٛہہ چیٖز پَران، and they provide everything, it's fully free. What is the minimum percentage in 12th required for doing software engineering? 70%, servant صٲب۔ انگلش میڈیم یونیورسٹی میں اپلائی نہیں کر سکتے ہیں۔ اپلائی نہیں کر سکتے ووٚن نہٕ کٲنٛسہِ یہِ۔ تِم آسان پَنٕنۍ، یُس تُہۍ یونیورسٹی کران چھِو سِلیکٹ، تَتھ آسان اَکھ دٔچھِنۍ کِنۍ وۄزُل ریڈ بٹن، تَتھ پٮ۪ٹھ چھِو کران کِلِک، اَسہِ نیران اَکھ لِسٹ۔ أمِس یونیورسٹی کیٛاہ کیٛاہ رِکویرمٮ۪نٛٹ چھِ، ٹوفل چھِ، GRE چھِ، GMAT چھِ، ایلیٹ چھِ۔ اگر تۄہہِ تِم چیٖز چھُو، تیٚلہِ کٔرۍتو تُہۍ تَتھ یونیورسٹی خٲطرٕ ایپلاے۔ سیم چھِ گژھان اِنٛگلِش خٲطرٕ تہِ۔ اگر تۄہہِ اِنٛگلِش منٛز پَرُن چھُ، شوق چھُ آسان، آلدو سٲری چاہان اِنٛگلِش منٛز پَرُن، کیٛازِ چھِ ایٖزی گژھان، تہٕ مگر تِم چھِ منٛگان TOEFL. And majority of students in Kashmir, they don't have TOEFL، کیٛازِ ٹوفل چھُ اَکھ اِنٛگلِش لینٛگویج ایٚگزام، تَتھ چھِ 12,000 تہٕ 13,000 رۄپیہِ پٮ۪وان فیٖس بَرُن، پَتہٕ پٮ۪وان ایٚگزام دیُن، پَتہٕ گژھن تَتھ ایٚگزامَس اَصٕل مارکٕس یِنۍ، تہٕ بیٚیہِ آسان سُہ ایٚگزام 2 ؤرِیَن خٲطرٕ ویلِڈ۔ وٕنیُک تام وٕچھ مےٚ خٲلی دۄن سٹوٗڈنٛٹَن یِمَن ٹوفل اوس۔ تہٕ اگر تۄہہِ ٹوفل چھُ، گو فار اِنٛگلِش۔ لون محراب، تۄہہِ ووٚنوُ مےٚ دیانتُک تہِ۔ Explore new. Sir, what is the basic procedure for applying scholarship for B.Tech in Turkey? Basic چھُ مےٚ ہوومُت ویٖڈیوَس منٛز، please check explore new, please explore my videos. بہٕ چھُس وَنان تُہۍ چھِو سٲری میٲنۍ video, but there are mainly two or three videos which you need to explore as your channel's name. تہٕ تُہۍ گوٚو تھوڑا ایٚکٕسپلور، تَتہِ تَریو واریاہی آرام سان۔ So when should I apply for scholarship for bachelor as in class 12 right now? My bachelor is actually start from next year, so when should I apply? If you are in class 12 and your degree will complete next year, then you can apply next ؤری، next year, not now. وٕنکیٚس ہیٚکہِ سُے ایپلاے کٔرِتھ یِمو ایٚگزام دیُت یا یِمن ڈگری گژھِ کم یا یِمن رِزَلٹ یی بِفور جُلاے ییٚمہِ رٮ۪تُک، 2024 جُلاے برونٛٹھ آسان 12th پاس کوٚرمُت۔ If you are CBSE student, then you can apply. If you are CBSE in 12th or you are JK board student and have given your exam. What was your percentage when you applied? مےٚ اوس، ابراہیم فیاض لایِو، ییٚلہِ مےٚ ایپلاے کوٚر، مےٚ اوس نہٕ پَنُن رِزَلٹ آمُت کِہیٖنۍ، because I am from CBSE board. تہٕ اَسہِ چھُ آسان ایٚگزام مارچَس منٛز، رِزَلٹ نیران پَتہٕ مے یَس منٛز۔ تہٕ ییٚلہِ مےٚ ایپلاے کوٚر، مےٚ اوس نہٕ رِزَلٹ اَتھَس منٛز کِہیٖنۍ۔ But my 10th was very good. مےٚ اوس 10th منٛز واریاہ اَصٕل مارکٕس۔ تہٕ سُہ چھُ تہِ مے بی تَمہِ سۭتۍ لوگ تھوڑا پُش۔ ٹرانسکرپٹ میں کیا اپلوڈ کرنا ہے اور ڈپلومہ میں کیا؟ توصیف معراج، مےٚ چھُ اَتھ پٮ۪ٹھ ویٖڈیو بنوومُت، پلیٖز تُہۍ وٕچھِو سُہ ویٖڈیو، تَمہِ سۭتۍ بَچہِ باقیَن ہُنٛد ٹایم۔ ٹرانسکرپٹ گوٚو ڈپلومہ، ٹرانسکرپٹ گوٚو مارکٕس کارڈ، ڈپلومہ گوٚو کالفِکیشن سرٹیفکیٹ۔ Please watch، 6 مِنٹَن چھُ سُہ ویٖڈیو، تُہۍ وٕچھِو سُہ، تَتہِ تَرِ پَتہٕ سورُے۔ دیانت سکالرشپ میں سیم کورس ہے ایز برسلری؟ لون محراب، نہیں، اس میں سیم کورس نہیں ہے، خالی اسلامک اسٹڈیز ہوتی ہے۔ سلیکٹ ایجوکیشن لینگویج میں کیا، سلیکٹ ایجوکیشن لینگویج میں کیا لکھنا ہے while searching for course? آپ خالی وہاں پہ کورس کا نام لکھ رہے، اذان مجید۔ سلیکٹ ایجوکیشن مطلب لینگویج، مطلب کہ آپ کس لینگویج میں پڑھنا چاہتے ہو۔ اگر آپ انگلش میں پڑھنا چاہو گے تو وہاں پہ لمیٹڈ کورس نکلیں گے، اگر آپ ٹرکش لکھو گے تو وہاں پہ زیادہ نکلیں گے۔ But for English you need TOEFL in majority of universities. Explore new. توصیف معراج، آپ اپنی جرنی شیئر کیجیے۔ کۄس journey? Like Turkish scholarship journey? اَسہِ چھُس بہٕ کران پنٕنۍ جرنی شیئر، بہٕ چھُس پنُن ایکسپیرینس کران شیئر تۄہہِ سۭتۍ۔ Although there are more than 40 students from Kashmir studying in Turkey from Turkish scholarship. أسۍ چھِ کران پنُن شیئر، پنُن ایکسپیرینس، اَسہِ کِتھ کٔنۍ کوٚر، کیٛاہ کوٚر، کِتھ کٔنۍ گوٚو، کٔمِس سۭتۍ گوٚو، کُس کُس اوس فلان، تہٕ سُہ چھُنہٕ مسلہٕ کینٛہہ۔ تَتھ خٲطرٕ گوٚو چینل کَرُن follow. Can I get me? سُہ کَرو تۄہہِ پرٛووایڈ۔ ابراہیم فیاض، you can text on any. شاید گوٚو یہِ واپس۔ سروینٹ، میں نے شاید آپ کا جواب دیا تھا۔ It only show. سر، مجھے اسکالرشپ پورٹل میں اسکول میں سبجیکٹ آپشن چوز کرنے کے ٹائم پہ میرے چوزن سبجیکٹ نہیں دکھا رہا۔ It only shows arts and human science. What to do? اگر تۄہہِ چھُو آرٹس اینڈ ہیوٗمَنس خٲطرٕ برونٛٹھ کُن ایپلاے کَرُن، تیٚلہِ there is no problem. But اگر you have to apply for engineering، تیٚلہِ کٔرِو بدل کانٛہہ سکوٗل سِلیکٹ یَتھ منٛز پروگرام آسہِ۔ بھائی، آپ الگ ویڈیو بناؤ ایجوکیشن انفارمیشن پر، وہاں پر کچھ سمجھ ہی نہیں آ رہا۔ KTS official, آپ پلیز میرا ویڈیو دیکھیے جو میں نے how to apply نیا ویڈیو بنایا، تو آپ اس پہ دیکھ سکتے ہو۔ وہاں پہ ہوپ فلی میں نے سب کچھ اچھے سے ایکسپلین کیا۔ CVIX، NBS کے لیے کتنی پرسنٹ ہونی چاہیے؟ 90 پلس، بٹ فار سلیکشن 95 پلس۔ اگر انٹرویو کے لیے سلیکٹ نہیں ہوئے تو اس کی بھی میل آئے گی کہ آپ سلیکٹ نہیں ہوئے ہو۔ ایگزیکٹلی توصیف معراج، آپ کو میل آئے گا کہ geçmiş olsun, get well soon, you have not been selected, you can try next time. کیٛازِ کہِ اَتھ چھِ واریاہ ایپلِکیشن یِوان، تُہُنٛد گوٚو سلیکٹ کینٛہہ۔ میں NDBS کے 90 ہونی چاہیے۔ لون محراب، صحیح۔ While filling letter of intent, my literature is more than the space available there. Where can I write more? Slot number 7, additional information slot is already filled. تۄہہِ چھِ واریاہ بَلاے لیٚچھمٕژ، but you have to maintain the word limit. تیٚلہِ گوٚو تھوڑا کرٛاپ کَرُن، تھوڑا کَم کَرُن، اَصٕل پٲٹھۍ لیکھُن۔ There is no other option where you can write it. Film and television میں اپلائی کیا تھا ٹرکی میں، کیا ہے film and television? Film and television, like یُس موٗویٖز یا ایڈورٹیٖزمٮ۪نٛٹٕس چیٖز۔ Art for peace. Same. I will have, کوٚت گوٚو سیم؟ سیم گوٚو یہِ کیٛاہ؟ I will have my 12th class certificate in hand next year. I will definitely give JEE in February 2023. So when should I apply for scholarship? And plus, how can I contact you personally? Same, یوٗتاہ مےٚ سمجھ چھُ آو، تُہۍ چھِو وٕنکیٚس 12th منٛز پران and your degree will complete next year. So you can apply next year and you can contact me on any social media. All links are given in video description. آپ کو خالی ڈسکرپشن پڑھنا ہے، نیچے اسکرول ڈاؤن کرنا ہے، وہاں پہ آپ کو انسٹاگرام کی لنک ملے گی۔ CIX, is this scholarship fully funded? جی، دونوں، ٹرکش اسکالرشپ بھی اینڈ دیانت والی اسکالرشپ بھی، they both are fully sponsored scholarships. یہاں پہ گوٚو سون، this is the end. کیٛازِکہِ أسۍ کَرو پَتہٕ ویٖڈیو بیٚیہِ شِیر، أسۍ کَرٕ بہٕ اَکھ بیٛاکھ چیٖز ایڈ، سُہ گوٚو لیٹر آف اِنٹٮ۪نٛٹَس منٛز یُس رِسٔرٕچ پارٹ چھُ آسان، سُہ چھُ جنرلی ماسٹٲرٕس تہٕ PhD یَن خٲطرٕ۔ تَتھ منٛز چھُ پٮ۪وان تۄہہِ لیکھُن، تُہۍ کَتھ منٛز چھُ پَنُن تھیٖسِس یا تہٕ تُہۍ کُس چھُ پَنُن فیٖلڈ آف رِسٔرٕچ تھاوُن۔ سپوز اگر تۄہہِ کانٛہہ اِنجیٖنَر چھِ، میکنِکل اِنجیٖنَر چھِ، یہِ چھِ وَنان، بہٕ کَرٕ کوٗشِش کہِ بہٕ کَرٕ پَنُن تھیٖسِس اِلیکٹرٛکَل کارس ماڈیوٗلَس پٮ۪ٹھ کانٛہہ پروجَکٹ۔ پَتہٕ لیکھان یہِ کِتھ کٔنۍ کَرِ سُہ، تَتھ منٛز کُس میتھٲڈ کَرِ سُہ اِستعمال۔ اوبویسلی مےٚ چھِنہٕ اَمیُک پَے کِہیٖنۍ، because I am not from that field, but you are from that field, so you might be knowing کُس کُس طریٖقہٕ چھِ، کُس کُس لِٹریچَر چھِ، کُس کیٛاہ چھِ، کِتھ کٔنۍ کیٛاہ چھِ۔ For that you need to fill that very well and very carefully. Ibrahim Fayaz live. I have few publication during my bachelor, but my grade is 3/4، گٔے 75%. And I am for master's in chemical science. What would you think? Do they only look for academic and all? No, Ibrahim Fayaz Live صٲب, they don't look only at the merit. تِم چھِ کران تُہنٛز سوشل ؤرٕک تہِ کران میٹر، تُہنٛز پبلِکیشن تہِ کران matter. So once you are eligible to apply, تَمہِ پَتہٕ چھُنہٕ مسلہٕ کینٛہہ۔ تَمہِ پَتہٕ your letter of intent, they see it. تیٚلہِ چھِنہ یِمو تھٲومٕتۍ تِم آپشن، ییٚلہِ یِم اَتھ وٕچھان چھِ، نَتہٕ کیٛاہ مجبوٗر چھِ یِمَن بٔلۍ سٹوٗڈنٛٹَن اِزا دیُن؟ وۄنۍ لیکھَن گۄڈٕ تِم لیٹر آف اِنٹٮ۪نٛٹ، پَتہٕ وٕچھنٲوِن تِم، تِم لیکھَن پبلِکیشن، پَتہٕ لیکھنٲوِن تِم۔ Having your own publication is very good thing. Very few students have the publications, so you can easily apply, and I wish you all the best, all the students. سر، میں کورس کس لینگویج میں چوز کروں، انگلش اور Turkish? My English is kind of weak. What would be best? Please suggest me. Mirza Ghalib, Mirza صٲب, if your English is weak, then I would rather prefer to go for Turkish. کیٛازِ ٹرکِش سِلیکٹ کرنہٕ سۭتۍ چھِ تۄہہِ زیادٕ چانسز گژھان سِلیکشن خٲطرٕ۔ How strong my chances stand? تۄہہِ ووٚنوُ مےٚ، once you are eligible, you have equal. How many seats are available for MBBS? CVIX, no one knows the particular seats کوٗتاہ کیٛاہ چھِ آسان، no one knows. تہٕ but they are very few. MBBS is very few. Hardly گژھِ اکھ یا زٕ بچہِ کٔشیٖرِ منٛز یا اِنڈیا پٮ۪ٹھٕ سِلیکٹ، ہارڈلی۔ یہِ چھُ پَنُن ایٚکٕسپیٖریَنس وَنان، ہارڈلی زٕ یا تھٲیِو ترٛےٚ وَنو، ترٛیٚیو کھۄتہٕ زیادٕ ہٮ۪کَن نہٕ ایٖزِلی MBBS خٲطرٕ سِلیکٹ گٔژھِتھ کینٛہہ۔ بہٕ چھُس نہٕ چاہان تۄہہِ ییٚتہِ تُہُنٛد پھٕٹراوُن کینٛہہ، مگر بہٕ چھُس وَنان تۄہہِ ریئلٹی وَنُن، مسلہٕ کیٛاہ چھُ۔ اگر 95% چھُ، it's better to apply for any other course. ہاں، تُہۍ چھِو وَنان، مجھے لایف میں خالی MBBS ہی کرنا ہے، بہٕ ہٮ۪کہٕ نہٕ بیٚیہِ کٕہٕنۍ کورس کٔرِتھ، بہٕ مَرٕ، بہٕ کَرٕ نہٕ MBBS ترٛاوٕ نہٕ بہٕ کِہیٖنۍ، then you can apply, because there is no other option for you. But اگر تُہۍ چھِو وَنان، ٹھیٖک چھُ، بہٕ ہٮ۪کہٕ بیٚیہِ بیٛاکھ کانٛہہ کورس تہِ کٔرِتھ، تہٕ then go for that. My nursing course کے لیے بھی 91 سے 70، یِم چھِ وَنان ویب سایٹ پٮ۪ٹھ میڈیکل کورس، یِم چھِنہٕ وَنان MBBS کینٛہہ، یِم چھِنہٕ وَنان BDS کینٛہہ، یِم چھِنہٕ وَنان نٔرسِنٛگ کینٛہہ، چھِ وَنان میڈِسِن۔ میڈِسِن منٛز کیٛاہ کیٛاہ چھُ یِوان، سُہ چھُ تۄہہِ سارنٕے پَے، بَیالجی منٛز یوٗز چھُ گژھان، تہٕ تَتھ خٲطرٕ چھِ 90 پٕلَس ضوٚرَتھ۔ Thank you so much. Respond on Instagram ASAP. ASAP, as soon as possible. And then if I don't reply, تو directly phone. وَل سا بھایا، تُل سا فون۔ 12th کی ڈگری سرٹیفکیٹ نہیں ہے، صرف ٹرانسکرپٹ ہے، کیا اس سے چانس کم ہوں گے؟ نہ، اس سے چانس کم نہیں ہوگا۔ You can upload same marks card in both sections, diploma اور ٹرانسکرپٹ میں بھی۔ کتنے ہوتے ہیں ہر سال جنرل؟ ڈِپٮ۪نٛڈ کران، اَکہِ ؤری گٔے 20، بیٚکہِ ؤری گٔے 15، بیٚکہِ ؤری گٔے 10، بیٚکہِ ؤری گٔے 30۔ یِتھ کٔنۍ مےٚ اَمہِ برونٛٹھ ووٚن، it totally depends on number of application. کیا لیٹر آف ہوپ ضروری اپلوڈ کرنی ہے فائنل ایئر اسٹوڈنٹ کو؟ تصدق تحسین، what is letter of hope? Letter of hope, امید کی کرن نظر آ رہی ہے اس کو۔ Where can I contact you from the email, for the email? Contact میں آپ ایون اس لائیو کے ویڈیو کے بھی نیچے جب آپ کرو گے کلک ڈسکرپشن میں، تو وہاں پہ آپ کو لنکس ملے گی میرے سوشل میڈیا کے لیے۔ Better to text on Instagram. کیا لیٹر آف ہوپ تھٲیزیو کٔرۍزیو explain. I want to apply for PhD in food science and technology. ٹھیٖک، you can apply if this course. اَوَے چھُس وَنان تُہۍ کٔرِو گۄڈٕ ٹرکِش سکالرشِپ ویب سایٹ پٮ۪ٹھ گٔژھِو تُہۍ گۄڈٕ۔ یُس یہِ ٹرکِش سکالرشِپ ویب سایٹ پٮ۪ٹھ گٔژھِو، تُہۍ کٔرِو پَتہٕ پَنُن پروگرام سٔرٕچ۔ اگر ٹرکِش یونیورسٹی چھِ تِم، ٹرکِش سکالرشِپ ویب سایٹ چھِ وَنان کہِ یہِ کورس چھِ ایویلیبل اَسہِ نِش، تُہۍ ہیٚکِو ایپلاے کٔرِتھ۔ اگر نہٕ یِمن سُہ کورس چھُ کِہیٖنۍ، then you can't apply، کیٛازِکہِ یِمن چھُنہٕ سُہ کورسٕے۔ سیم چھِ گژھان ایروناٹِکس، یِمن چھِنہٕ ماسٹٲرٕز اِن ایروناٹِکس کِہیٖنۍ، یِمن چھِنہٕ ماسٹٲرٕز اِن میڈِکل ساینس کِہیٖنۍ۔ سپوز ڈاکٹری پَتہٕ یِم کران چھِ ماسٹٲرٕز، یِمن چھُنہٕ سُہ کِہیٖنۍ۔ گوٚو تُہۍ ہیٚکِو نہٕ تَتھ خٲطرٕ ایپلاے کٔرِتھ کینٛہہ۔ 17 لُکھ چھِ وٕچھان آز، تھوڑا، hopefully majority of student had already applied. سوال جواب چھِ تِم گٔے آلریڈی فاینل، کیٛازِکہِ we did at least two live sessions، پَتہٕ webinar. We have spent a lot of time in this. تہٕ یہِ گوٚو واریاہ اَصٕل، واریاہ یوٗتاہ کَم سوال گوٚو، تَمہِ مطلب گوٚو واریاہ سَمٕجھ آمُت۔ تہٕ یِم 18 نفر چھِ، can you please tell me کہِ تُہۍ کَتہِ پٮ۪ٹھ چھِو وٕچھان پَنُن ڈِسٹرک، کہِ کَتہِ پٮ۪ٹھ چھِ شُرۍ ہٮ۪کان، سٹوٗڈنٛٹ کَتہِ پٮ۪ٹھ چھِ؟ Can you please write your district? مےٚ چھِ اَکھ نفر کران میسیج، دَپان، "آپ کہاں رہتے؟" دوٚپمَس، "سرینگر میں۔" دوٚپُن، "کہاں؟" دوٚپمَس، "ییٚتہِ۔" دوٚپُن، "کہاں؟" دوٚپُن، "یَس۔" دوٚپمَس، "تیٚلہِ وۄنۍ دِیِو سا پَنُن پوسٹل ایڈریس۔" یہِ گوٚو تٔمۍ میون پِن کوڈ 190001 وَلواہت۔ یعنی زَن چھِ تٔمِس خبر کیٛاہ کَرُن، وَنہٕ نا، دٮ۪ن نا کیوٗریاسِٹی، یَتھ کیٛاہ گژھِ۔ آپ کی آواز بہت کم آتی ہے۔ ڈاکٹر برو، ڈاکٹر برو۔ BDS کے لیے 90% چاہیے۔ ایگزیکٹلی، BDS کے لیے بھی 90% چاہیے۔ Monthly stipend is for all courses. Exactly, سارنٕے کورسن چھِ مِلان، بیچلرس چھِ مِلان 1000 لیرا، یِم وٕنکیٚس گٔے لگ بگ 6000 رۄپیہِ، کیٛازِکہِ economy is not doing well here. ہُمن چھِ 1400 تہٕ پتہٕ چھِ 1800، تَتھ تہِ گوٚو انکریٖز۔ سر، میں نے سنا ہے MBBS وہاں ٹرکش میں ہی پڑھایا جاتا ہے، وہ ٹرکش بکس، بٹ وہ ٹف ہو جائے گا نا، not feasible ہے نا وہ، ٹف ہو جائے گا فیزیبل۔ سارا، اگر آپ کا جو ٹرکش لینگویج ہے، اگر آپ کو MBBS select ہوتی ہے اینڈ پھر آپ کی لینگویج ٹرکش ہے، تو وہ تھوڑا مشکل ہوگا ٹرکش میں MBBS پڑھنا، چونکہ MBBS چھِ انگلش منٛز تہِ مشکل۔ جو بھی MBBS کرتے ہوں گے، ان کو پتہ ہوگا، MBBS چھِ انگلش پٲٹھۍ تہِ مشکل۔ اب جب آپ MBBS کو آپ ٹرکش میں کرو گے تو اور زیادہ مشکل ہوگا، کیونکہ وہ تھوڑا لینگویج بیریئر ہوگا سٹارٹنگ میں، ایٹ لیسٹ سٹارٹنگ کا ایک سال۔ لیکن جب ایک سال ہو جاتا ہے، پھر آپ کو پھر ایزیلی اس پہ ہولڈ آ جاتا ہے۔ لیکن ییٚتہِ چھِ بیٛاکھ اکھ چیٖز، پرابلم ہٮ۪کو تُہۍ ؤنِتھ، MBBS منٛز خاص طور پر اگر تۄہہِ بیک لاگ چھُ یِوان، بیک لاگ مطلب گوٚو، سپوز 10 سبجیکٹ چھِ، تُہۍ گوٚو أکِس منٛز فیل، تہٕ تُہۍ چھِو کران carry on and you next year آپ کو اس کو نیکسٹ ایئر ایگزام دینا پڑتا ہے بیچلرز میں۔ لیکن MBBS میں ایسا نہیں ہے۔ اگر آپ ایک بار ایک سبجیکٹ میں فیل ہو گئے، سپوز پانچ سبجیکٹ ہے، اناٹومی، بایوٹمی، فلاں جو بھی ہے، تو آپ نے چار کیے اور آپ ایک میں فیل ہو گئے، تو آپ کو اگلے سال پھر سے سارا ریپیٹ کرنا پڑے گا۔ تۄہہِ چھُ سیوٚد پٮ۪وان گژھان اکھ سیمسٹر یا اکھ ؤری گژھان سیوٚد ضایع۔ Is it worth doing engineering from Turkey, and what do you think can be done after that? Job in Turkey and further studies in any other. Jobs in Turkey پہ ایک اسپیشل ویڈیو آنے والا ہے، اور ویڈیو کی نٹ شیل یہ ہے کہ ٹرکی میں جابس نہیں ہے۔ There are no jobs for foreigners in Turkey, کسی فیلڈ میں بھی۔ There are only few limited fields جہاں پہ فارنرز کام کر سکتے ہیں، لیکن ان جنرل ٹرکی میں جاب مشکل ہے۔ تو you can study here. Recently webinar میں ایک ایکسپرٹ نے بہت اچھی بات بولی تھی کہ Turkey is a platform for European countries. آپ یہاں آؤ گے، یہاں پہ دیکھو سسٹم کیا چھِ، پتہٕ تُلِو وۄٹھ بیٚکِس جایہِ۔ That's also an option. It's Khalid. وعلیکم السلام خالد بھائی۔ لیٹر آف ہوپ مینز ایسا لیٹر جس میں اچھے مارکس اور ٹائم پہ ڈگری کمپلیٹ کرنے کی امید لکھی جائے گی۔ میں نے پہلی بار سنا letter of hope and it's not valid، کیازِ کہ ہوپ پہ یہ اسکالرشپ نہیں دے سکتے یہ لوگ۔ سپوز اگر امید گٔے نا امیدی، تیٚلہِ گژھِ سُہ تَمہِ ساتہٕ میٛانہِ خٲطرٕ پرابلم۔ اس لیے لیٹر آف ہوپ چھُنہٕ چلان کِہیٖنۍ۔ یِم چھِ وَنان اگر تمہارا رِزلٹ نہیں آیا تو show us your previous documents، because اگر کانٛہہ بَچہٕ اَصٕل چھِ، أمِس چھِ 10تھَس منٛز تہِ اَصٕل مارکس، 11تھَس منٛز تہِ اَصٕل مارکس، گوٚو أمِس آسَن 12تھَس منٛز تہِ اَصٕل مارکس۔ وۄنۍ چھِ کانٛہہ بَچہٕ، أمِس چھِ 10تھَس منٛز خراب مارکس، أمِس چھِ 11تھَس منٛز خراب marks, so they can't expect ہِم اِن ٹٔرمٕز آف مان ژٕ نارمل کامن سٮ۪نس۔ مان ژٕ ییٚمِس بَچَس 10تھَس منٛز آیہِ 50%، 11تھَس منٛز آیہِ 50%، وۄنۍ چھِ وَنان سُہ بَچہٕ مےٚ یِن لیٹر آف ہوپَس منٛز کہِ مےٚ یِن 90%، ہُم کَتہِ مانَن؟ اِوٕن بہٕ تہِ مانہٕ نہٕ کِہیٖنۍ، اِوٕن تُہۍ تہِ مٲنِو نہٕ کِہیٖنۍ، کیٛازِ أمِس بَچَس چھِ، there are exceptions، تٔمۍ کٔر محنت، تٔمِس توٚر سَمٕجھ، پَرُن چھُس ضروٗری اینڈ آل، یا سُہ اوس بٮ۪مار 10تھَس منٛز، وۄنۍ گوٚو سُہ ٹھیٖک، there are many reasons, but in general چھُس بہٕ وَنان یہِ چھُ اَکھ مُشکِل۔ تیری امید، I want to apply for aerospace engineering, please suggest me some good university names. اگر تُہۍ ماسٹرز ایروسپیس چھُو چاہان کَرُن، then this course is not on Turkish scholarship. اگر بیچلر چھُ کَرُن، تُہۍ کٔرِو گۄڈٕ چیک ٹٔرکِش سکالرشِپ ویبسایٹ۔ اگر تَتھ پٮ۪ٹھ یہِ کورس چھُ، تُہۍ ہیٚکِو مےٚ فوٹو سینڈ کٔرِتھ انسٹاگرامَس پٮ۪ٹھ، کٕم کٕم یونیورسٹی ہاوان چھِ تَتہِ، تہٕ تَتھ منٛز ہٮ۪کو تۄہہِ بہٕ ایٖزِلی گایِڈ کٔرِتھ۔ It's خالی downtown Kashmir. ٹھیٖک۔ I want to apply for aerospace. سر، میں نے سنا ہے MBBS وہاں ٹرکش میں پڑھنا جاتا ہے، وہ ٹرکش بکس، بٹ، جی سارا 17۔ Turkish is watching from Tral, eyvallah. I am from Srinagar, Lal Bazar, eyvallah, شکریہ۔ سر، میں نے سنا ہے MBBS وہاں ٹرکش میں، یہِ چھُ سیم، اَتھ دیُت جواب۔ 19000۔ تُہۍ چھِو نہ ٹھیٖک بنیمٕتۍ رۄبَن۔ 19002۔ اَسہِ چھُ پَنُن پوسٹ کوڈ کران send. I am from Gulmarg. Art from Peace. Gulmarg چھِ لُکھ روزان تہِ نہٕ، تہٕ اَسہِ یاد چھِ گُلمرگ چھِ خٲلی ٹوٗرِسٹ جاے، ہوٹلَن ہُنٛد، تَتہِ چھِنہٕ خاص روزان کِہیٖنۍ۔ کیٛاہ وَنان، اگر کسی کو میڈیکل تھا 12th میں، پھر وہ چانس چینج کرنا چاہتا ہے اسٹریم، وہ کر سکتا ہے کیا؟ مطلب کامرس اور آرٹس؟ جی، آپ کر سکتے ہو ایزیلی، آپ کوئی بھی فیلڈ سلیکٹ کر سکتے ہو۔ اور بیسیکلی جب آپ اپلائی کرتے ہو، آپ نے اپنا 12th فل کیا اور آپ جاتے ہو یونیورسٹی پریفرنس میں، آپ کو جو بھی وہاں پہ دکھایا جائے گا، you can apply for that. جو بھی آپ کو پریفرنس میں دکھایا جائے گا، commerce, master, bachelor, commerce, arts, medicine, جو بھی آپ کو وہاں پہ دکھایا جائے گا، you can apply for that. کیازِ کہِ سسٹم چھِ کران ڈِسایڈ کون کیا کرے گا، کُس کتھ ہیٚکہِ اپلاے کٔرِتھ۔ سرینگر، بارہمولہ، شکریہ لون مہرا فرام سوپور بارہمولہ۔ مےٚ اوس، I had one student from Sopore Baramulla. She was learning Turkish. واریاہ، آپ ٹرکش پیپل کی طرح لگ رہے ہو، ڈاکٹر برو۔ اکھ چھِ وَنان انجینئر، بیٛاکھ چھِ وَنان doctor. Let's keep it suspense in that way. بانڈی پورہ، eyvallah بانڈی پورہ۔ Love you boy, Tangmarg. Bro, I need recommendation letter. آپ ٹیکسٹ کر سکتے ہو انسٹاگرام پہ، links are in description box. Sir, what are you doing in Turkey right now and what are your future plans if there are no jobs in Turkey? واریاہ اکھ اصل سوال۔ تُہۍ کٔرِو میٲنۍ چینل فالو، تیٚلہِ تَگیو پانَے سمجھ بہٕ کوٚت واتہٕ انشاء اللہ۔ السلام علیکم ڈیئر برادر، پلیز برو، مجھے MBBS کے لیے اپلائی کرنا تھا scholarship. Danish Nazir, if you have 90 plus in 12th, you can apply for scholarship for MBBS, but I won't suggest. اگر تۄہہِ 95 ہیوٚر چھُو، تیٚلی کٔرِو تُہۍ MBBS خٲطرٕ سلیکشن۔ اگر تَمہِ کھۄتہٕ 90 کم چھُو، 91، 92، 93، تیٚلہِ گوٚو بہتر بیٚیہِ کُنہِ کورس خٲطرٕ اٮ۪پلاے کَرُن۔ مےٚ چھِ اَتھ پٮ۪ٹھ، کیٛازِکہِ مےٚ چھِ یِوان واریاہ سوال، MBBS، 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 MBBS۔ بہٕ تھوٚکُس نہٕ سارنٕے اَکُے چیٖز وَنَس پٮ۪ٹھ، پَتہٕ بَنوو ویٖڈیو۔ ویٖڈیو بَنٲوِتھ، سُہ چھُ 3 مِنَٹ ویٖڈیو شاید، تَتہِ 2 مِنَٹ سُہ ویٖڈیو، 2 مِنَٹ، not one point something۔ سُہ ویٖڈیو چھُنہٕ وٕچھان کٕہٕنۍ، سیم سوال۔ تھوڑا ریسرچ کٔر، اَمہِ سۭتۍ چھُ سون ٹایم تہِ بَچان تہٕ بیٚیہِ یِم اَمہِ پَتہٕ سوال آسان، تِمَن ہٮ۪کو ایٖزِلی جواب دِتھ۔ برو، لو you برو، چون کنٹینٹ چھُ آسان ہر وقت کلہٕ خراب۔ Keep it up. بجو نویان، نویان کنٹینٹ چھِ، کنٹینٹ کلہٕ خراب چھِ یا نہٕ چھِ، بٹ اِن کشمیٖر، بہٕ چھُس لگ بگ سارنٕے لایوَن منٛز اَتھ پٮ۪ٹھ ذِکِر کران، یُس کنٹینٹ یا یَتھ کرنج کنٹینٹ چھِ وَنان، سُہ چھِ کران زیادٕ وِو یا زیادٕ، کیٛازِکہِ وِو چھِنہٕ اِمپاٹنٹ آسان کینٛہہ، مگر چھِ آسان اَکھ موٹِویشَن۔ سپوز بہٕ چھُس کانٛہہ ویٖڈیو کران اَپلوڈ، آسان 600، 400، 500، 1000 وِوز، پَتہٕ چھُس وٕچھان بہٕ بیٛاکھ کانٛہہ ویٖڈیو، اینڈ یُس ویٖڈیو أسۍ بَناوان چھِ، پَتہٕ اَتھ کۭژاہ محنت چھِ لَگان، گۄڈٕ ویٖڈیو تُلُن، پَتہٕ سُہ ایڈِٹ کَرُن، پَتہٕ اَپلوڈ کَرُن، پَتہٕ جواب دیُن، پَتہٕ ہُہ، یہِ چھِ واریاہ اَکھ ہیٚکٹِک جاب۔ پَتہٕ چھِ أسۍ وٕچھان سُہ کَنٹٮ۪نٛٹ یَتھ نہٕ کِہیٖنۍ چھُ آسان، تہٕ تِم آسان لَچھَن منٛز وِو، چھُنہ، تہٕ گوٚو تہٕ گوٚو کیٛاہ، أمِس کَپٲرۍ آیہِ ییٖتۍ وِو؟ گوٚو سَم ہَو پیٖپٕل یِم کٔشیٖرِ منٛز یِم لُکھ چھِ، they prefer that content maybe، یا گوٗگٕل ایلگورِدم یوٗٹیوٗبُک یا face book, they prefer that thing۔ تہٕ بٹ تَمہِ وِزِ چھُ کران بہٕ گُزٲرِش، یِم تہِ لُکھ وٕچھان چھِ، ٹرٛاے ٹُو پرٛموٹ سُہ کَنٹٮ۪نٛٹ یُس سوسایٹی خٲطرٕ فٲیدٕ منٛد چھِ۔ تَتھ خٲطرٕ چھِ سٲنۍ کٲم، یُس بہٕ کَنٹٮ۪نٛٹ بہٕ وٕچھِ، ییٚمِس بہٕ لایِک کَرٕ، شِیر کَرٕ، یا وَٹ ایٚوَر بہٕ کَرٕ، سُہ چھُ تٔمِس خٲطرٕ اَکھ موٹِویشَن بَنان۔ وۄنۍ چھُس بہٕ تۄہہِ پانہٕ کٔمِس چھُو کران پَتہٕ فالو، تُہۍ کٔمِس چھِو سپورٹ کران، تُہۍ کٔمِس چھِو کمنٹ کران۔ ریٖسنٛٹ وٕچھ مےٚ کینٛہہ کرٛایسِس چھِ گٔمٕتۍ کٔشیٖرِ منٛز، زٕ کنٹینٹ کریٹر پانہٕ ؤنۍ کنٹروورسی۔ کنٹروورسی کیٛاہ چھِ؟ سُہ چھُ ہاوان چپنہِ کھۄر ویٖڈیوَس منٛز، اینڈ تٔمِس چھِ کم سے کم 1.5 لَچھ وِیو آمٕتۍ تَتھ ویٖڈیوَس۔ چپنہِ کھۄر ہاوان، رِشتہٕ دارن لیٚکہٕ کڑان، ہُہ کران، یہِ کران، and people are literally enjoying it. Also وٕنکیٚس بَنے سٲنۍ Kashmir YouTube community as Kashmir singing community. ییٚتہِ چھِ سٲری لٔگمٕتۍ رِکاڈَن پَتہٕ، سٲری لٔگمٕتۍ رِکاڈَن پَتہٕ۔ آلدو کٲنٛسہِ ویری ریئر چھِ تِم یِم پَنُن لِرِکس چھِ، پَنُن کنٹینٹ چھِ، باقٕے چھِ آسان سورُے ریٖمیک۔ تَتھ پٮ۪ٹھ اوس سون اَکھ، یُس لۄکُٹ اَکھ یوٗٹیوٗبَر چھُ کٔشیٖرِ ہُنٛد، تٔمۍ ٲس واریاہ اَکھ بیوٗٹِفُل کَتھ کٔرمٕژ، یہِ مان ژٕ، ییٚتہِ چھِ واریاہ ٹیلنٹ تہٕ مگر میجارٹی لُکھ چھِ کران سٲنی پرٛٲنۍ تِم حبہٕ خاتوٗن سٕنٛدۍ ریٖمیک کران سانٛگ، کٕہٕنۍ چھِنہٕ نوٚو سانٛگ بَناوان۔ أسۍ چھِ سٲری لٔگمٕتۍ کشمیر سنگنگ کمیونٹی۔ وہاں پہ آلموسٹ آل یونیورسٹیز میں کورس اویلیبل ہے فار ایئر ہوسٹس، پھر آپ ایزیلی کر سکتے ہو اگر یہ ہے، لیکن فار یونیورسٹیز آپ مجھے یہ ایک بار سینڈ کر دینا انسٹاگرام پہ فوٹوز، کون کون سی یونیورسٹی دکھا رہا ہے وہاں پہ، تو اکارڈنگلی ہم آپ کو بتا سکتے ہیں کہ آپ کس کے لیے اپلائی کر سکتے ہو۔ I got 400 marks in 10th، تِم گٔے 80%، اینڈ 11th میں 430، تِم گٔے 86%، اینڈ 12th میں 410، 82%۔ ٹھیٖک، پَتہٕ دانش نذیٖر، پَتہٕ کیٛاہ چھُ کَرُن؟ کُس کورس چھُ تۄہہِ کَرُن اپلاے؟ تۄہہِ چھُو 80، 86 اینڈ 82%۔ ٹھیٖک سر، فار ایگزامپل، اب میں نہیں اپلائی کیا for food science and technology میں، وہاں کیا مجھے یہ پہلے یہیں سے دینا ہوگا ان کو ریسرچ، اور پھر آگے ان کو وہ پسند آ گیا تو وہ ان کال کریں گے فار سکالرشپ وزٹ؟ سو اَسہِ چھِنہٕ یہِ، تُہُنٛد ریسرچ پرپوزل لیکھان چھُو، یہِ چھِنہٕ پتھر کی لکیر کینٛہہ۔ یِم چھِ اَسہِ کران کوٗشِش زاننٕچ کہِ أمِس شُرِس چھا پَے، أمِس سٹوٗڈنٛٹس چھا پَے how academic life is, how to do research, how to write paper. أمِس چھِ یِم چیٖز پَے۔ اَتھ چھِ أمِس پرٛژھان اَکھ سیمپل، ژٕ وَن، ژٕ ہٮ۪کَکھ کینٛہہ تہِ لیکھِتھ and you can change it and 100% chances چھِ یہِ چینج گژھان پَتہٕ۔ کیٛازِ تُہۍ چھِو پَنُن ٹیٖچر سَمکھان، تُہۍ چھِو پَتہٕ، ییٚتہِ چھُ تۄہہِ اَکھ چیٖز دٮ۪ماغَس منٛز، سپوز تُہۍ چھِو جیوگرٛافی پَران، تُہۍ چھِو وَنان بہٕ کَرٕ کٔشیٖرِ ہُنٛد لینڈسکیپ سٹڈی یا بہٕ کَرٕ یہِ سٹڈی۔ پَتہٕ ییٚلہِ ٹٔرکی چھُ یِوان، تُہۍ چھِو ہٮ۪کان یہِ چینج کٔرِتھ، it's not a big deal. مگر یِم چھِ وَنان ژٕ لیکھ، مان ژٕ بہٕ کَرٕ کٔشیٖرِ ہُنٛد لینڈسکیپ، بہٕ کُس میتھڈ کَرٕ اِستعمال، بہٕ کَرٕ سینٹ جوزف میتھڈ اِستعمال۔ تَتھ منٛز کیٛاہ چھِ گژھان؟ تَتھ منٛز چھِ یہِ گژھان کہِ they want to know, do you have the knowledge of writing academic papers, do you have the knowledge of writing academic research? It's only for that, and it will change and you can change it once you are in Turkey. 11th کے بعد 1 ایئر ڈراپ کیا، پھر 12th ہوا، کیا اس سے کچھ پرابلم ہو سکتی ہے؟ نہ، آپ اس کو ایڈجسٹ کر سکتے ہو، اس سے کوئی پرابلم نہیں ہوگی، but maybe they can ask you ژےٚ کیٛازِ کوٚر drop, and then you have to give a reason ژےٚ کیٛازِ کوٚر drop. I am from commerce، ٹھیٖک، can I apply for engineering for bachelors? اذان مجیٖد، یُتھُے تُہۍ پَنُن کورس، پَنٕنۍ ڈگری کھالان چھُو ایجوکیشن سیکشنَس منٛز، تہٕ تَمہِ پَتہٕ چھُو گژھان تُہۍ پریفرنسَس منٛز۔ اگر پریفرنسَس منٛز تۄہہِ چھُ یِوان engineering, that means you can apply for engineering. But اگر اس میں نہیں تو آپ اپلائی نہیں کر سکتے ہو، کیٛازِکہِ سسٹم چھُ کران ڈِسایڈ کہ آپ کس کے لیے اپلائی کر سکتے ہو آن the basis of کہ آپ نے کیا پڑھا ہے پریویسلی۔ I am from commerce. اچھا، آپ نے کون سا کورس کیا تھا ٹرکی میں اور آج کیا کر رہے ہو؟ أسۍ چھِ وٕنہِ پننہِ کورسٕے کران، مےٚ گٔے 6 ؤری ڈگری کران، 5 ؤری ڈگری، 1 ؤری لینگویج، گٔے 6 ؤری، یہِ چھُ مےٚ لاسٹ ایئر ہیئر۔ وعلیکم السلام bro, any home science course in Turkey? Wasim Kahru, if you are looking for scholarship, you can check it on official Turkish website. But if you are looking for private university also, تَتھ خٲطرٕ ہیٚکِو تُہۍ مےٚ ٹیکسٹ کٔرِتھ تہٕ تَتھ منٛز کَرو کوٗشِش تۄہہِ ہیلپ کرنَس۔ آپ کو میں ڈاکٹر برو ہی بولوں گا، آپ کو اچھا نہیں لگتا۔ اچھا، سون کشمیر چھُ گوٚمُت سونُے۔ اوا پوٚز، باجوٗرا نون، باجوٗرا نون چھُ وَنان اوا پوٚز، مگر کیٛاہ چھُ پوٚز؟ Sir, in order to convince my parents, please wanted to know what should I think about after bachelor, after applying for the same. explore new. In order to convince my parents, please want to know what should I think about after that. مےٚ توٚر نہٕ سَمجھی، مان ژٕ، تۄہہِ کیٛاہ چھُ، یہِ چھُ تۄہہِ پانَس تام، تۄہہِ کیٛاہ چھُ اِرادٕ، you want to continue in Turkey, you want to go to other country, you want to do anything else، چھُ تۄہہِ سورُے کینٛہہ پانَس تام، how you want to go for it. سر، جو پھر انٹرویو ہوتا ہے نا، اس وقت ہوتا ہے ایگزام، وہ ایگزام کس کا ہوتا ہے؟ مطلب، نے سٹریم کامرس۔ اچھا، ایگزام نہیں ہوتا ہے، انٹرویو میں ایگزام نہیں ہوتا ہے۔ انٹرویو میں خالی وہ پوچھتے ہیں آپ سے ملاقات، انٹرویو یَتھ وَنان چھِ، ژےٚ کیٛاہ چھُے ناو، ژٕ کیٛازِ چھُکھ چاہان یہِ کورس کَرُن، تہٕ مےٚ وَن یَتھ کیٛاہ چھُ ناو، تہٕ مےٚ وَن ہُہ کیٛاہ گوٚو، اِن that sense exam نہیں ہوتا ہے۔ ٹرکی سکالرشپ میں ایگزام نہیں ہوتا ہے۔ مطلب، if I apply for bachelor's, would it do after what, what should I do after that? What should do after? یہِ گٔے سۄ کَتھ، بہٕ چھُس تۄہہِ پرٛژھان، بہٕ کَرٕ پَنُن بیچلرس کَمپلیٖٹ، بہٕ کیٛاہ کَرٕ تَمہِ پَتہٕ؟ یہِ چھُ ٹوٹلی مےٚ پٮ۪ٹھ کَران ڈِپٮ۪نٛڈ، مےٚ کیٛاہ چھِ پَنُن ایم، مےٚ کیٛاہ چھِ پَنُن اِرادٕ، do I want to study further for masters, PhD، یا بہٕ چھُس وَنان ٹھیٖک، وۄنۍ گوٚو واریاہ پٔرِتھ، وۄنۍ گوٚو کٲمہٕ کارا کَرُن۔ یہِ چھُ تۄہہِ ٹوٹلی پانَس تام، تُہُنٛد شوق کیٛاہ چھُ۔ ٹھیٖک، can't be painted with same brush. Exactly, Ibrahim Fayaz, everyone can't be same with same brush. تُہٕنٛز کَتھ چھِ بِلکُل صحیح، but there are some factors. Suppose, just for sake of argument, تُہۍ چھِو میٲنۍ ویٖڈیو، بہٕ چھُس وَنان میون کَنٹٮ۪نٛٹ چھُ کَلہٕ خراب کَنٹٮ۪نٛٹ، مگر تُہۍ وٕچھِو اَمِکۍ وِوٕز باقیَن ویٖڈیوَن ہٕنٛدۍ، 1000، 500، 400، 600۔ وۄنۍ گٔژھِو تُہۍ کُنہِ تہِ چَنلہِ پٮ۪ٹھ، یِمَن نہٕ کَنٹٮ۪نٛٹ چھُ کِہیٖنۍ نہٕ، بہٕ دِمہٕ نہٕ ناو، دِمہٕ نہٕ کینٛہہ، اگر بہٕ ناو دِمہٕ گٔے کَنٹرٛوؤرسی، مےٚ یِن view, but I don't want that type of views. تہٕ پَتہٕ وٕچھِو تُہۍ تِمَن چَنلہِ پٮ۪ٹھ، پَتہٕ وٕچھِو تِمَن کیٛاہ وِوٕز چھِ۔ لایِک 10,000، 20,000، 1 لَچھ، وَن پویِنٛٹ کیٛاہ تام کیٛاہ تام۔ بہٕ چھُس سُہ وَنان، میون مطلبِ غرض اوس سُہ۔ اسلحان، وعلیکم السلام۔ اکھ سیکنڈ، کھسو أسۍ ہیوٚر واریاہ۔ Turkish scholarship is a government funded scholarship competitive program awarded to outstanding student to pursue full time or short term program at the top university in Turkey. ٹھیٖک۔ شُکریہ سون کشمیر BMBS. Application will be open to, applications will be open to applicant who wish to study at bachelor's, master's and doctoral level. ٹھیٖک۔ سون کشمیر چھُ کران خبر کیٛاہ کاپی پیسٹ۔ وعلیکم السلام اسلحان بھائی، میرا ڈگری 3 کی ہے یہاں پہ۔ یہ بات صحیح ہے، یُس ہندوستان چھُ، اَتہِ چھِ بیچلرس 3 ؤرین ہُنٛد، مگر ٹرکی منٛز چھِ 4 ؤری۔ I am non medical stream, complete my 12th in 2021. Now what can I do in Turkey? My passion is engineering. ٹھیٖک، اگر تۄہہِ پَنُن پیشن چھُ engineering, you can make your profile, then go to preference and then see تۄہہِ کٕم کٕم یونیورسٹی چھِ یِم ہاوان، and go for that. Generally بہٕ چھُس وٕنکیٚس تھوڑا کران اِنگلِش، اردوٗ یا کٲشِر، بٹ یِم بہٕ ویٖڈیو چھُس بَناوان، تِم چھُس فُلی کران بہٕ کوٗشِش، تِم گژھن آسٕنۍ کٔشیٖرِ منٛز، کیٛازِکہِ کشمیٖری لینٛگویج چھِ دۄہ کھۄتہٕ دۄہ پَتھ گژھان، خاص طور پر جوانَن منٛز، یُس اَکھ ٹرکی ہٕنٛز اَکھ سبق چھِ، کیٛازِکہِ ییٚتِکۍ لُکھ چھِنہٕ بیٛاکھ خال کانٛہہ لینٛگویج استعمال کران کینٛہہ۔ اِوٕن اگر تُہۍ اِنگلِش تَگان چھُو، تُہۍ کٔرِو توتہِ پَتہٕ ٹرکش منٛزٕے کَتھ۔ خاص طور پٲٹھۍ یِم سٲنۍ سکوٗل چھِ، ییٚلہِ کانٛہہ لٔڑکہٕ چھِ کَران پانہٕ ؤنۍ کَتھ، گٔے کٲشِر پٲٹھۍ۔ مگر یُتھُے أمِس کٲنٛسہِ کورِ سۭتۍ چھِ کَتھ کَرٕنۍ، یہِ کَرِ أمِس اردوٗ پٲٹھۍ کَتھ۔ یا کورِ زٕ چھِ آسان، اِنسان کَران، مےٚ چھُ پانہٕ اَتھ ایٚکٕسپیٖریَنٕس کوٚرمُت، اینڈ it's very, اَسہِ چھُ یِوان اَسُن، أسۍ چھِ کَران ٹَسنہٕ، مگر چھِ واریاہ اَکھ شرمندگی کَتھ وَنو نہٕ کینٛہہ، مگر چھِ اَکھ نیگیٹِو کَتھ کہِ کورِ چھِ آسان پَکان اَکھ گرُپ، ایٚگزامپٕل، اینڈ بہٕ چھُس وِٹنٮ۪س پانہٕ شیئر کوٚرمُت، اِنسان کَران پانہٕ ؤنۍ کٲشِر پٲٹھۍ کَتھ۔ یُتھُے کانٛہہ لٔڑکہٕ چھِ واتان، یِم چھِ کَران اردوٗ سٹارٹ۔ سیم چھُ لٔڑکَن خٲطرٕ، یِم چھِ کَران پانہٕ ؤنۍ کٲشِر پٲٹھۍ کَتھ، یُتھُے کانٛہہ بیٛاکھ اَپوزِٹ جَنڈَر چھُ آسان، یہِ چھُ کَران اردوٗ پٲٹھۍ کَتھ۔ کیٛازِ؟ اَسہِ چھِ دٮ۪ماغَس منٛز اَکھ سُہ چیٖز گوٚمُت وارٕ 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 گژھان سیٹ، کیٛازِ تۄہہِ آسِوٕ پَے یا نہٕ آسہِ، مگر اَسہِ چھِ گژھان راے کہِ کٲشِرِ منٛز کَتھ کَرنہٕ چھِ گژھان میون لیوٕل ڈاوُن، کٲشِرِ منٛز کَتھ کَرنہٕ چھِ گژھان میون سٹیٹس ڈاوُن، کٲشِرِ منٛز کَتھ کَرنہٕ چھِ گژھان أمِس نفرَس راے بہٕ چھُس اَن پَڑھ، بہٕ چھُس، یا وَنوس ڈاوُن ٹاوُنُک کھوٚر، نَتہٕ وَنوس گامُک گُجُر، کیٛازِکہِ أسۍ چھِنہٕ چاہان سُہ گام شہر کَرُن کِہیٖنۍ نہٕ۔ یہِ چھُ اَکھ سٹیٹس وَنان، اگر کانٛہہ کَرِ کٲشِر پٲٹھۍ کَتھ، أمِس آسان پَے کِہیٖنۍ، یا کٲشِر پٲٹھۍ کَران کَتھ۔ بٹ اَسہِ چھُ کَرُن پٮ۪وان ضروٗری اردوٗ پٲٹھۍ کَتھ کَرٕنۍ۔ پَتہٕ وۄنۍ یُس نفر نہٕ پنٛنہِ مدر ٹنٛگ منٛز کَتھ ہیٚکہِ کٔرِتھ، تہٕ تٔمِس کیٛاہ ہٮ۪کو ؤنِتھ؟ بھائی، میری 3 ڈگری کی وجہ میں ایک ایئر بیک لاگ تھا جو کلیئر ہوا، اب ماسٹر کارڈ نہیں ملا ابھی۔ سیکنڈ میں 80% ہے اور تھرڈ کا رزلٹ آئے گا مارچ میں۔ بھائی، کیا میں صرف سیکنڈ ایئر کا اپلوڈ کر سکتا ہوں؟ آ، تُہۍ ہیٚکِو اپلوڈ کٔرِتھ سیکنڈ ایئرُک، تہٕ مگر بہتر گوٚو سورُے کینٛہہ کَرُن۔ Bro, I need your help, please. Brown Red Aman, how can I help you? Suppose مےٚ چھِ یِوان کٔرِتھ سوال، السلام علیکم، وعلیکم السلام۔ پَتہٕ کَرٕ بیٚیہِ میسیج، سُہ چھُ لیکھان، I need your help۔ بہٕ چھُس وَنان، how can I help you? سُہ کَرِ پَتہٕ میسیج، بھائی، ایسے نہیں، میں کال کروں گا۔ لیکن اگر یِہوٚے منٛز تۄہہِ چھُو اَکھ چانس میسیج کَرنَس، تُہۍ لیکھِو فُل پَنُن تۄہہِ کیٛاہ چھُ لیکھُن، بہٕ ہٮ۪کہٕ تَتھ آرام سان جواب دِتھ۔ براؤن آئیڈ امان۔ آپ بول سکتے ہیں ڈگری میں کس کورس کی بیسٹ ہے، as in is it worth to study there? Depend کران، ہر کانٛہہ کورس چھُ اَصٕل، ہر کانٛہہ کورس چھُ خراب۔ It's all about your interest. تۄہہِ کَتھ منٛز چھُ شوق پَرنُک تہٕ، بٹ ٹرکی چھِ، تَتھ چھِ اَتھ منٛز زیادٕ۔ What are the chances for getting scholarship in European countries after getting Turkey, like you mentioned earlier? There are many chances. Like, at least you can go for Erasmus program. منتہا، سلام، سلام۔ ایکچولی میں جو سبجیکٹ چوز کیا وہ زولوجی ہے، بٹ مجھے کیمسٹری چوز کرنا تھا۔ کیا یہ چینج ہوگا؟ ریڈ آئیڈ امان، جو آپ کورس سلیکٹ کرو گے، that will be your final course. You cannot change it until unless آپ کو بہت عذاب کا سامنا کرنا پڑے گا، وہ ہور گژھِ، یور گژھِ، فلان۔ جنرلی یہ چینج نہیں ہوتا ہے۔ تو select what you want to study, select that. مجھے جو پتا ہے نہیں تھا، اور بھی کوئی چینل ہے لائک that? مجھے جو پتا ہی نہیں تھا اور کوئی بھی channel. Like what? Your heart with heart, bhai. Keep your good work up. Huge love and respect. Signing off. اے واللہ فیاض لائیو۔ اَسہِ تہِ پٔرٕکھ ہفتن بانگ۔ Now let's try to go fast. السلام علیکم وعلیکم السلام۔ انٹرویو میں کیا پوچھتے ہیں؟ انٹرویو کرو أسۍ مہر زین، انشاءاللہ انٹرویو کِس ٹایمس پٮ۪ٹھ discuss. Bro, I have completed BA 50 months. Unfortunately, the merciful servants, تۄہہِ چھُو واریاہ کم مارکس۔ تہٕ بیٚیہِ اَصلی چھِ مارکس تہِ ٹھیٖک، مگر یِم سکالرشِپ چھِ میرٹ بیس، یہِ چھِ کران پریفر یِمن زیادٕ اَصٕل مارکس چھِ، یِم زیادٕ۔ السلام علیکم۔ وعلیکم السلام بھائی۔ انٹرویو میں کیا پوچھتے ہیں؟ ماہر زین، انٹرویو میں پوچھتے ہیں، جو پوچھیں گے انشاءاللہ اس پہ ہم بات کریں گے when it's time. کم سے کم ابھی 2 مہینے ہیں۔ اینڈ جب انٹرویو کا آپ کو جانا، آپ کو تب بھی پوچھیں گے، یِم کیٛاہ پرٛژھان، یِم کیٛاہ کران۔ اس لیے let's wait, let's get the call first for interview. تُہُنٛد کٲشُر چھُ سٮ۪ٹھاہ فیمس، واللہ سٮ۪ٹھاہ تعریٖف چھِ کران سٲری۔ شُکریہ اصلان۔ Are the possibility greater than India to get scholarship in Europe? Obviously, کیٛازِکہِ تُہُنٛد اکھ سٹینڈرڈ گژھان چینج، کیٛازِکہِ سسٹم چھُ ییٚتیُک ایکسپلور نِو، ییٚتہِ چھِ آسان credit system. I don't know اِنڈیاہَس منٛز گوٚوا چلُن تہٕ نہ، گژھان أکۍ سبجیکٹ اکھ کرٛیڈِٹ، پَتہٕ چھُ میچ گژھان، پَتہٕ چھُ واپَس گژھان، سُہ اکھ فٲیدٕ منٛد چیٖز روزان۔ ٹوٗرِزم میں PhD کرنا تھا، بھائی اینی سکوپ دیر؟ اگر تُہۍ سکالرشِپ خٲطرٕ ایپلاے چھِ کَرُن، please check official website for which program they provide، کیٛازِ اَتہِ چھِ واریاہ پروگرام، حد کھۄتہٕ زیادٕ پروگرام چھِ۔ وۄنۍ چھِنہٕ اِنسان یاد ہٮ۪کان تھٲوِتھ کُس کُس پروگرام اوس، کُس اوس نہٕ کِہیٖنۍ، یا کُس اوس ماسٹٲرٕس، کُس اوس نہٕ بیچلر کِہیٖنۍ، یا کُس اوس PhD، کُس اوس نہٕ کِہیٖنۍ۔ اس لیے آپ تھوڑا ہلکا سا ریسرچ کر سکتے ہو۔ لاسٹ 5 منٹ انشاءاللہ، and then we will leave. آپ 12th میں کتنے مارکس تھے؟ جب میں نے اپلائی کیا تھا تب میرے پاس 12th کے مارکس نہیں تھے۔ جب میں نے اپلائی کیا تھا، ایون میرا انٹرویو ہو گیا اور میرے پاس مارکس نہیں تھے، اس کے بعد مارکس آ گئے۔ ISB کا کیا ہوا، اس کی ڈیٹس کب آنی ہے؟ اس بار ISDB scholarship الگ نہیں ہوگی، وہ اسی میں ہے۔ جب آپ فارم کر دو تو وہاں پہ ایک آپشن آتا ہے، would you like to continue with this application for ISBD؟ آپ بولتے ہیں ہاں، آپ کا سیم اپلیکیشن دونوں ISBD کے لیے بھی اور ٹرکش اسکالرشپ کے لیے بھی اپلائی کیا جاتا ہے۔ لیکن تَتھ چھِ اکھ چیٖز، جو ISBD کا مسئلہ ہے، اس کا جو ماسٹرز ڈگری والا ہوتا ہے، اس میں آپ کو 50% پیسے واپس دینے پڑتے ہیں پھر۔ I don't know how they calculate that, لیکن اس میں شاید وہ واپس دینا پڑتا ہے۔ Explorer knew, no, I haven't been to Etruria اوس پانہٕ سیٹ، کیٛازِ سُہ چھُ آسان fully sealed, foreigners are not allowed to enter there۔ تہٕ تَمہِ کِنۍ چھُ تھوڑا سُہ گژھان۔ Here, where can I click what my course is offered there or not? گلاب سے پریفرنس سیکشن میں آپ کو سب کچھ دکھے گا۔ اسا پیڈ میں کتنا لگتا ہے PG courses کے لیے، پوسٹ گریجویٹ؟ دی مرسیفل سرونٹ PG میں آپ کے کورسز شاید 2 یا 2.5 لاکھ سے اسٹارٹ ہوتے ہیں، جتنا مجھے یاد ہے۔ اور یہ ڈپینڈ کرتا ہے یونیورسٹی، 3 لاکھ بھی ہے، 5 لاکھ بھی ہے، 10 لاکھ بھی ہے۔ تہٕ مگر منیمم چھِ 2، 2 تہٕ 2.5۔ کرائٹیریا سیم ہے، ٹھیٖک۔ بہت مشکل ہے کیا اسکالرشپ ملنا؟ نہ، مشکل چھُنہٕ کینٛہہ، just matter of your skills، آپ کیسے لکھتے ہو، کیسے کیا کرتے ہو۔ پتہٕ چھُ قٕسمتٕچ کھیل، اگر تۄہہِ آسیو قٕسمتس منٛز لیکھِتھ ییٚتہِ پَرُن، then it will be۔ اچھا، فائنلی ایک ریلیونٹ سوال، ٹرکی کا اسٹینڈرڈ آف ایجوکیشن کیسا ہے؟ Write to some other, with respect to other countries۔ مےٚ چھِنہٕ گۄڈٕ باقیَن کنٹرین زیادٕ پَے کینٛہہ، کیٛازِ بہٕ اوسُس اَتہِ، پَتہٕ آس بہٕ یور۔ تہٕ مگر سٹینڈرڈ ییٚلہِ وٕچھان چھِ، سُہ چھُ واریاہ اَصٕل۔ ایٹ لیٖسٹ یُس سٹوٗڈنٛٹ سٕنٛز اَکھ پوزِشَن چھِ آسان، student is treated as a student، student چھُ اَکھ ریسپیکٹ آسان، ٹیٖچر چھِ أمِس ریسپیکٹ کران۔ تَمہِ حسابہٕ چھِ واریاہ اَکھ اَصٕل سٹینڈرڈ۔ اِنشاء اللہ، بہٕ چھُس کران تۄہہِ سارنٕے، I wish you all the best with your scholarship applications۔ اُمید چھِ کہِ ییٚمہِ ؤری تہِ یِن واریاہ سٹوٗڈنٛٹس ٹرکی۔ پَتہٕ ییٚمِس یِم فٔردَر چیٖز آسَن، چاہے اِنٹروِو آسہِ یا باقٕے کانٛہہ چیٖز آسہِ، تہٕ سُہ کَرو أسۍ برونٛٹھ کُن ڈِسکَس محسن حسن، کیٛازِکہِ وٕنہِ چھِ کم سے کم زٕ رٮ۪تھ اِنٹروِوَس منٛز۔ Once you will get, you will receive the call for interview, أسۍ کَرو اَکھ کلوزڈ ویبِنار فار that. أسۍ ہٮ۪کو تۄہہِ میل سینڈ کٔرِتھ، تہٕ سُہ چھُنہٕ ٹوٹلی مسلہٕ کینٛہہ، but let's wait for that first. How many Kashmiri studying in with you, sir, plus which degree you are pursuing? ییٚتہِ چھِ واریاہ، اب ریسنٹلی پرائیویٹ زیادہ بچے آتے ہیں، چونکہ اسکالرشپ میں لمیٹڈ ٹیک ہوتا ہے، پرائیویٹ میں زیادہ بچے آتے ہیں، کم سے کم 100 پٮ۪ٹھ آسان آمٕتۍ یور گژھان بچہِ۔ وہاں ایجوکیشن سسٹم یورپ ہے یا امریکن؟ یورپ، یورپین، کیٛازِکہِ یِم ٹرکی چھِ، they always wanted to enter European Union, so their standards are European, not American. Await, let's end the live here. تُہُنٛد سٮ۪ٹھاہ شُکریہ یِم وٕچھان چھِ لایِو۔ اِنشاء اللہ کَرو باقیَن ویٖڈیو منٛز تُہُنٛد بیٚیہِ اَکہِ لَٹہِ مُلاقات۔ لُکھ چھِ خٲلی سکالرشِپ ویٖڈیو یوت وٕچھان، پَتہٕ یِم باقٕے ویٖڈیو چھِ آسان، تِمَن چھِنہٕ آسان زیادٕ views. It's not about the views, but تِم تہِ چھِ، بہٕ چھُس باقٕے ویٖڈیو تہِ بَناوان۔ You can check that too. How will it cost in study? تہٕ یہِ کَرو أسۍ discuss, please text me in private. All links are given in description box. تب تک کے لیے خدا حافظ۔ السلام علیکم۔ End the live. Okay.